إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. حضرات سامعین، بزرگو اور دوستو، مےٚ آیتِ کریمہ تلاوت کرِ، اتھ منٛز چھُ رب العالمین اسہِ سارنٕے مخاطب بنٲیِتھ حکم دِوان۔ ارشاد فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ اوٚن؟ ایمان۔ الحمدللہ ثم الحمدللہ۔ خۄداے سٕنٛدِ فضلہٕ سۭتۍ، خۄداے سٕنٛدِ یژھنہٕ سۭتۍ چھِ أسۍ تِموٕے لوٗکو منٛز یِمو کیٛاہ اوٚن؟ ایمان۔ اللہ تعالیٰ پوشنٲوِن ایمانٕچ دولت، ایمانس پٮ۪ٹھ تھٲیِن زِندٕ، ایمانس پٮ۪ٹھ کٔرِن موت عطا اور مرنہٕ پتہٕ تُلنن پننٮ۪ن مخصوٗص ایماندار بندن سۭتۍ۔ پرٛٮ۪تھ ایمان وٲلِس پزِ پننہِ جایہِ یہِ مکمل یقین تھاوُن، یتھ کائناتس منٛز ساروی منٛز بٔڑ دولت کیٛاہ چھُ؟ ایمان۔ اگر أکِس اِنسان دُنیاہَس منٛز سورُے کینٛہہ میوٗل، لیکن خدا نخواستہ، خدا نخواستہ، خدا نخواستہ ایمان میوٗلُس نہٕ، اللہ تعالیٰ بچٲیِن، ایمان میوٗلُس نہٕ، یقین گژھِ تھاوُن، حقیٖقتاً میوٗل نہٕ أمِس کِہیٖنۍ۔ اور اگر کٲنٛسہِ بندس رۄبن ایمان عطا کوٚر، اگرچہ بظٲہر أمِس باقی کِہیٖنۍ میوٗل نہٕ، أمِس گژھِ پننہِ جایہِ اطمینان اور یقین آسُن کہ الحمدللہ ثم الحمدللہ، مےٚ میوٗل سورُے کینٛہہ۔ تہٕ خۄداے سُنٛد فضل چھُ، رۄب سُنٛد کرم چھُ، اَسہِ میوٗل سورُے۔ ساروی منٛز بٔڑ دولت میج ایمان۔ ایمان گوٚو کیٛاہ؟ أسۍ چھِ ایمانِ مجمل تہٕ ایمانِ مفصل پران اور پرُن گژھِ، لیکن پرُن چھُ سمجھِتھ، اتھ چھُ سنُن۔ بہٕ اتھ منٛز اقرار کران چھُس تہِ کمہِ چیٖزُک؟ آمنت باللہ، میون ایمان کس پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ۔ خۄدایس پٮ۪ٹھ ایمان اننُک مطلب کیٛاہ گوٚو؟ ییٚمہِ پوٗرٕ کائناتُک خالق مالک چھُ اکھ وحدہ لا شریک، یُس ہمیشہٕ اوس، ہمیشہٕ روزِ۔ نہ چھُس ابتدا اور نہ چھُس انتہا۔ أسۍ چھِ پران، اول قدیم بلا ابتدا و آخر کریم بلا انتہا۔ اَمیُک مطلب گوٚو، نہ چھُس ابتدا اور نہ کیٛاہ چھُس انتہا۔ اور پرٛٮ۪تھ کُنہِ قٕسمٕکہِ نفعُک نۄقصانُک مٲلِک اکھ وحدہ لا شریک۔ آمنت باللہ۔ سُہ ذاتِ وحدہ لا شریک چھُنہٕ کُنہِ معاملس منٛز کٲنٛسہِ ہُنٛد محتاج۔ اور تس ورٲے یُس تہِ کانٛہہ چھُ، سُہ چھُ پرٛٮ۪تھ معاملس منٛز تٔسۍ وحدہ لا شریک سُنٛد محتاج۔ توے چھُ تسُنٛد پانہٕ تٔمۍ تعارُف کرنومُت، قل هو اللہ احد۔ تُہۍ ؤنِو، سُہ چھُ تنہا، کُنُے چھُ۔ اور کُنُے آسنہٕ باوجوٗد اللہ الصمد، سُہ چھُ صمد۔ صمد کس ونُکھ؟ یس نِش سٲری محتاج آسن اور سُہ آسہِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ لم یلد ولم یولد، نہ زاو کٲنٛسہِ اور نہ زاس کانٛہہ۔ ولم یکن لہ کفوا احد، تسُنٛد ہمسر چھُنہٕ کانٛہہ۔ تہٕ اکھ اوٚن ایمان کس پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ۔ دوٚیِم، وملائکتہ، فرشتن پٮ۪ٹھ۔ خۄداے سُنٛد اکھ نوٗرٲنی مخلوٗق چھُ، یُس رۄبن پٲدٕ کٔر۔ تِم چھِنہٕ اَسہِ لبنہٕ یِوان کینٛہہ، تِم چھِ نوٗرٲنی، مگر تِہُنٛد وجوٗد چھُ۔ اور تِمن چھِ رۄبن مُختٔلِف کامہِ تھایمَژٕ۔ تَتھ منٛز چھِ کینٛہہ فرشتہٕ رۄبن مےٚ سۭتۍ تہٕ تۄہہِ سۭتۍ تھٲومٕتۍ، یِہٕنٛز ڈیوٹی رۄبن کیٛاہ چھِ تھٲومٕژ؟ صرف میٛٲنۍ اور تُہنٛز عملہٕ کیٛاہ تھاوٕنہِ؟ ریکارڈ بناوُن تمیُک تیار، فایل بناوٕنۍ، نامہ اعمال تیار کرُن۔ تِم چھِ دۄہ راتھ پننہِ کامہِ منٛز لٔگِتھ۔ وکتبہ، بیٚیہِ کتھ پٮ۪ٹھ اوٚن ایمان؟ خۄداے سٕنٛزن کِتابن پٮ۪ٹھ۔ تمام کِتابہٕ چھُ برحق، اَسہِ چھُ سارنٕے پٮ۪ٹھ ایمان۔ البتہ وۄنۍ چھُنہٕ تِمو پٔتمیو کِتابو منٛز کانٛہہ تہِ کِتاب پننہِ اصلی شکلہِ منٛز موجوٗد کینٛہہ، تِکیٛازِ تِم آسہٕ کُنہِ مخصوٗص وقتس تامَتھ۔ اَمہِ پتہٕ کوٚر تِم کِتابہٕ مانن والیو تِمن کِتابن اندر رد و بدل۔ بس قرآنِ پاک چھُ پننہِ اصلی شکلہِ منٛز موجوٗد، یُس قیامتس تام یِتھے کٔنۍ روزِ، تِکیٛازِ تَمہِ کہِ حفاظتٕچ ذمہ دٲری چھِ ربِ کائناتن پانے تھٲومٕژ۔ اتھ قرآنس پٮ۪ٹھ تہِ چھُ اَسہِ ایمان اَنُن۔ اور ورسلہ، بیٚیہِ کتھ پٮ۪ٹھ؟ خۄداے سٕنٛدٮ۪ن پیغمبرن پٮ۪ٹھ۔ ییٖتیٛاہ پیغمبر آے حضرت آدم علیہ السلامو پٮ۪ٹھ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، مسلمان گوٚو سُے یَس سارنٕے پٮ۪ٹھ ایمان آسہِ۔ البتہ ٲخری پیغمبر چھُ خاتم النبیین حضرت محمد عربی صلی اللہ علیہ وسلم۔ وۄنۍ کانٛہہ نوٚو نبی یی نہٕ کینٛہہ۔ والیوم الآخر، بیٚیہِ کتھ پٮ۪ٹھ چھُ ایمان؟ قیامتس۔ قیامت یی۔ کر یی؟ خۄدایَن چھُ تمیُک وقت تھوٚومُت متعین کٔرِتھ، مگر بووُن نہٕ کٲنٛسہِ۔ اکھ حدیث پاکس منٛز چھُ سُہ زیوٗٹھ حدیث پاک، تتھ منٛز کٔرۍ جبریل علیہ السلامو کینٛہہ سوال ٹٲٹھِس پیغمبر علیہ السلامس۔ اکھ سوال کوٚرُکھ یہِ تہِ، متی الساعة؟ فرمٲیہس، قیامت کر یی؟ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرموو ارشاد، ما المسؤول عنها بأعلم من السائل۔ یس پرٛژھنہٕ آو، سُہ چھُنہٕ پرٛژھن وٲلِس کھۄتہٕ زیادٕ زانان۔ پرٛژھنہٕ کس آو؟ ٹٲٹھِس پیغمبر علیہ السلامس۔ اور پرٛژھن وول اوس اَمہِ ساتہٕ جبریل علیہ السلام۔ تہٕ بہرحال، قیامت چھِ برحق، پننِس وقتس پٮ۪ٹھ یی۔ والقدر خیرہ وشرہ من اللہ تعالیٰ۔ بیٚیہِ کتھ پٮ۪ٹھ چھُ ایمان؟ تقدیرس پٮ۪ٹھ۔ والبعث بعد، اور مرنہٕ پتہٕ دوبارٕ زندٕ گژھنس پٮ۪ٹھ۔ ییٚمۍ یِمن چیٖزن ہُنٛد یقیٖن تھوو، رۄب سٕنٛدِس آسنس پٮ۪ٹھ، فرشتن ہُنٛد یقیٖن چھُس، کِتابن ہُنٛد یقیٖن چھُس، پیغمبرن ہُنٛد یقیٖن چھُس، قیامتُک یقیٖن چھُس، تقدیٖرس پٮ۪ٹھ یقیٖن چھُس، اور مرنہٕ پتہٕ دوبارٕ زندٕ گژھنس پٮ۪ٹھ، یہِ گوٚو مومن۔ تہٕ الحمدللہ ثم الحمدللہ، أسۍ سٲری کیٛاہ چھِ؟ ایمان وٲلۍ۔ یہِ چھُ بُنیاد۔ اَسہِ چھِ ایمان والٮ۪ن رۄب حُکُم دِوان کہِ اے ایمان والیو، کیٛاہ فرماوان؟ حُکُم کیٛاہ چھُ؟ اتقوا اللہ، خۄدایس کھوژِو۔ یاد گژھِ تھاوُن خوفِ خۄدا۔ یہِ چھُ ایمان پتہٕ ساروی منٛز بٔڑ دولت۔ توے یِمن رۄب سٕنٛدٮ۪ن بندن اکھ چھُ ایمان آسان، بیٚیہِ چھُکھ تقویٰ، تِمنٕے چھِ ونان اولیاء کرام رحمہم اللہ۔ اور اولیاء کرام ہٕنٛز یہِ تعریف چھُ خۄدا صٲب پانے کران کہِ اولیاء اللہ کم گٔے۔ قرآن پاکس منٛز چھُ، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ اولیاء اللہ نہ آسہِ کانٛہہ خوف، نہ آسہِ کانٛہہ غم۔ گٔے کم؟ دپان اولیاء اللہ گٔے تِم یِمن نِش زٕ چیٖز آسن۔ کٔژ؟ یہِ چھُ خۄدا صٲب ونان۔ ییٚلہِ خۄدا صٲبٕے وَنہِ، اَسہِ ما چھِ پَتہٕ گُنجٲیِش؟ اَسہِ نزدیٖک چھُ بعض مرتبہ ؤلی آسنُک بدل معیار آسان۔ سُہ گژھِ کانٛہہ کرامتھا ہاوُن، تٔمۍ سٕنٛدِ تٲویٖز سۭتۍ گژھو أسۍ ٹھیٖک گژھٕنۍ، سُہ گژھِ پھۄکھ دیُن تہٕ سون مسلہٕ گژھِ حل گژھُن۔ مگر رۄبَس نزدیٖک چھِنہٕ اولیاء کرامَن یہِ تعریٖف کینٛہہ۔ تِم تیٚلہِ کٔمۍ گوٚو اولیاء اللہ؟ قرآنِ پاک پانہٕ وَنان، رۄب وَنان، الذین آمنوا، یِمو گۄڈَے کیٛاہ اوٚن؟ ایمان۔ ایمان ورٲے ہیٚکہِ نہٕ کانٛہہ ٲسِتھ، چاہے آسمان پٮ۪ٹھ کیٛازِ وُڑان آسہِ۔ تہٕ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ الحمدللہ، ثم الحمدللہ، أسۍ چھِ ایمان وٲلۍ۔ اور یہِ ایمان تہِ چھُ ولایتُک اکھ حصہٕ۔ توے چھُ رۄب فرماوان، "اللہ ولی الذین آمنوا"۔ اللہ تعالیٰ چھُ ولی تہٕ دوست کُہُنٛد؟ ایمان والٮ۪ن۔ اللہ ولی الذین آمنوا، رۄب چھُ ولی تہٕ دوست ایمان والٮ۪ن۔ یخرجہم من الظلمات الی النور۔ رۄب چھُ ایمان والٮ۪ن ہُنٛد دوست، اور یہِ رۄب چھُ یِمن ظلمتو تہٕ انہِ گٹیو منٛز کتھ کُن کڑان؟ نوٗرس تہٕ روشنی کُن۔ کِتھ کٔنۍ؟ اللہ تعالیٰ ہن چھِ ایمان والٮ۪ن بندن پٮ۪ٹھ تِم کامہِ لٲزم قرار دِژمٕژ۔ اگر ایمان وول بندٕ یِم کامہِ ٹھیٖک طریٖقہٕ سان انجام دی، أمۍ سٕنٛز ظلمت چھِ دوٗر گژھان۔ بیٚیہِ چھُس رۄب کیٛاہ عطا کران؟ نوٗر۔ اور تِمو کامیو نِش چھُ رۄب منع کران، یِمو کامیو سۭتۍ دِلس منٛز کیٛاہ پٲدٕ گژھِ؟ ظلمت تہٕ انہِ گوٚٹ۔ چُنانچہ ییٖتیٛاہ گُناہ چھِ، گُناہو سۭتۍ چھِ دِلس اندر انہِ گوٚٹ پٲدٕ گژھان۔ اور یِم رۄب سٕنٛدۍ رٕتۍ بنٛدٕ چھِ آسان، اگر تِمن کُنہِ ساتہٕ کانٛہہ سہو خطا گوٚو، انبیاء چھِ معصوم، انبیاء چھُنہٕ ہٮ۪کان گُناہ سپدِتھ، لیکن انبیاء کرام علیہم السلام ورٲے ییٖتیٛاہ انسان چھِ، یِمن ہیٚکہِ کُنہِ ساتہٕ، کُنہِ نتہٕ کُنہِ ساتہٕ کانٛہہ سہو خطا گٔژھِتھ۔ مگر یِمن گُناہ کرنُک عادت چھُنہٕ آسان کینٛہہ۔ اگر تِمن کُنہِ ساتہٕ اچانک گُناہ گوٚو، بشر چھِ، یِمن چھِ باسان دِلس منٛز گوٚو کیٛاہ تام انہِ گوٚٹ ہیوٗ، اور یِمن چھُنہٕ یہِ انہِ گوٚٹ برداشت کینٛہہ۔ یِم چھِنہ روشنی اور نوٗرس منٛز روزن وٲلۍ خۄداے سٕنٛدۍ بندٕ آسان۔ توے اگر کُنہِ ساتہٕ کانٛہہ تہِ گُناہ گوٚو، یِمن چھُ فوراً باسان أنٛدرٕ گٔے کیٛاہ تام ییٚتہِ خرٲبی۔ اور یہِ باسُن چھُ ضروٗری ایمان وٲلِس خٲطرٕ۔ توے چھُ ٹوٹھ پیغمبر علیہ السلام ارشاد فرماوان، "اذا سرتک حسنتک وساءتک سیئتک فانت مومن"۔ ییٚلہِ چٲنۍ نیکی ژےٚ خۄش کری اور چون گُناہ ژےٚ بے چین کری، تیٚلہِ چھُکھ ژٕ مومن۔ توے چھِ ایمان وٲلۍ ییٚلہِ تہِ کانٛہہ رٕژ عمل کرِ، أمِس گژھِ اَمہِ رٕژ عملہِ سۭتۍ کیٛاہ گژھٕنۍ؟ خوشی گژھٕنۍ۔ أمِس گژھِ باسٕنۍ اَکہِ قٕسمٕچ نوٗرٲنیت۔ نماز پٔر، تلاوت کوٚر، خۄداے سُنٛد ذِکر کوٚر، توبہٕ استغفار کوٚر، کٲنٛسہِ غریٖبس مدد کوٚر، کٲنٛسہِ یتیٖمس کلس پٮ۪ٹھ اتھٕ تھوو، کٲنٛسہِ بکار لٔگۍ، أنٛدری چھِ خوشی گژھان۔ اور خدا نخواستہ أچھو سۭتۍ کانٛہہ غلطی گٔے، زیوِ سۭتۍ کانٛہہ غلطی گٔے، کنو سۭتۍ کانٛہہ غلطی گٔے، کٲنٛسہِ سانہِ ذٔریعہٕ تکلیف ووت، أنٛدری گٔے بے چینی۔ فرموو، یہِ چھِ ایمانٕچ علامت۔ اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ کہ اللہ تعالیٰ چھُ ایمان والٮ۪ن انہِ گٹیو اور ظلمتو نِش کوکُن کڑان؟ نوٗرس تہٕ روشنی کُن۔ تِم اعمال چھِنہٕ لٲزم قرار دِتمٕتۍ ییٚمہِ سۭتۍ نوٗر دِلس منٛز پٲدٕ گژھِ۔ اور تِمو تمام جرائمو نِش چھُ رۄبن منع کوٚرمُت یِمو سۭتۍ دِلس منٛز انہِ گوٚٹ چھُ گژھان۔ اتھ برعکس، والذین کفروا، یِم غٲر ایمان وٲلۍ چھِ، اولیاؤہم الطاغوت، اِہِنٛدۍ ولی تہٕ دوست کم چھِ؟ شیاطین۔ تِم کیٛاہ دوستی ہُنٛد حق ادا کران؟ فرمان، یخرجونہم من النور الی الظلمات۔ شیاطین چھِ یِمن پننٮ۪ن دوستن نوٗرٕ منٛز کوکُن نِوان؟ انہِ گٹٮ۪ن کُن۔ یعنی تِمن کامٮ۪ن ہُنٛد حُکم دِوان، یِمو کامیو سۭتۍ دِلس منٛز کیٛاہ گژھِ؟ انہِ گوٚٹ۔ اور تِمن کامٮ۪ن کُن چھُنہٕ اتھٕ وتھ دِوان کینٛہہ، یِمو سۭتۍ دِلس منٛز پٲدٕ کیٛاہ گژھِ؟ نوٗر۔ مثلاً پانٛژھ وقت نماز چھُ، رب سٕنٛدِ طرفہٕ چھُ روزانہ بُلاوا آسان اور بار بار بُلاوا آسان، دۄہس منٛز پانٛژِ لٹہِ پرٛٮ۪تھ طرفہٕ رب سٕنٛدِ طرفہٕ بُلاوا، یتھ منٛز گۄڈٕ خۄداے سٕنٛز کبریٲیی تہٕ بڑٲیی یِوان بیان کرنہٕ، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ خۄداے سُنٛد الوہیتُک اعلان، اشہد ان لا الہ الا اللہ۔ امہِ پتہٕ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم رسالتُک اعلان، اشہد ان محمدا رسول اللہ۔ امہِ پتہٕ بُلاوا، حی علی الصلاۃ، حی علی الفلاح۔ یِیِو نمازِ کُن، یِیِو کامیٲبی کُن۔ لیکن شیطان چھُنہٕ اتھ وتھ دِوان کینٛہہ۔ توے چھُ حدیث پاکس منٛز، ییٚلہِ انسان کالہٕ شوٚنٛگ، شیطان چھُ أمِس پتہٕ کنۍ ژور ترٛےٚ گنٛڈ لگاوان اور امہِ پتہٕ چھُ پننہِ اعتبار یتھ أسۍ سمجھاونہٕ خٲطرٕ اکھ مٲتھٕر پران۔ کیٛاہ؟ علیک بلیل طویل۔ امیُک خلاصہٕ کیٛاہ چھُ؟ زیٖٹھ نِندرا شوٚنٛگ۔ دپان، اگر یہِ خۄداے سُنٛد بندٕ صُبحٲے سُلہِ ووٚتھ، وضوٗ کوٚرُن، رب سٕنٛدِس بارگاہس منٛز حٲضری دِژٕن، یِم ترٛٮ۪نوَے گنٛڈ چھِ یِوان مٕژراونہٕ۔ اور اگر أمۍ بانگ بوزنہٕ باوجوٗد، آلو بوزنہٕ باوجوٗد یہِ ٹس سے مس گوٚو نہٕ کینٛہہ، دپان، أمِس چھِ یِم گنٛڈ یِوان مٕژراونہٕ، ہُمِس چھِ ترٛٮ۪نوَے گنٛڈ یِوان مٕژراونہٕ۔ اور حدیث پاک سٕے منٛز چھُ، یہِ چھُ صُبح کران ہشاش تہٕ بشاش آسنہٕ کِس حالتس منٛز۔ اکھ سروٗرٕچ کیفیت چھس آسان، اکھ خوشی ہٕنٛز کیفیت چھس آسان۔ لیکن اگر یہِ ٹس سے مس گوٚو نہٕ کینٛہہ، حتیٰ کہ آفتاب کھوٚت، دپان حدیث پاک سٕے منٛز چھُ، امہِ پتہٕ چھُ شیطان أمۍ سٕنٛدِس کنس منٛز پیشاب کران۔ تُہۍ دٔپِو، اسہِ نہٕ وٕچھُے نہٕ زانٛہہ۔ شیطان چھا وٕچھمُت کٲنٛسہِ؟ شیطان ما چھُ آمُت اتھِ یِوان؟ تہٕ تٔمۍ سُنٛد سُہ پیشاب چھُنہٕ اتھِ یِوان کینٛہہ۔ تہٕ حضور علیہ السلامو فرمو، اسہِ چھُ ایمان۔ اور دپان، یہِ چھُ صبح کران خبیث النفس، یعنی اکھ گوٚو ہشاش بشاش، أمۍ سٕنٛز کیفیت چھِ تتھ برعکس آسان۔ تہٕ خۄداے پاک چھُ تِمن کامٮ۪ن ہُنٛد حُکم دِوان، یِمو سۭتۍ دِلس منٛز نوٗر پٲدٕ گژھِ، اور تِمو کامٮ۪و نِش رُکاوان، یِمو سۭتۍ دِلس منٛز انہِ گوٚٹ پٲدٕ گژھِ۔ اور شیطان سُنٛد معاملہٕ کیٛاہ چھُ اتھ برعکس؟ وۄنۍ چھُ اسہِ پانس سنُن، پننِس اہل و عیالس سنُن، أسۍ چھا شیطان سٕنٛدِس آلوس پٮ۪ٹھ عملاً لبیک کران کِنہٕ خۄداے سٕنٛدِس آلوس پٮ۪ٹھ؟ تِم خۄش نصیٖب بنن، رب بنٲوِن اَسہِ تِموٕے خۄش نصیٖبو منٛز، یِم رب سُنٛد آلو بوٗزِتھ فوراً پنُن آرام دہ بستر ترک کران، نِندرِ ہُنٛد شدیٖد تقاضہٕ پامال آسان۔ راتھ لۄکٕٹ، کٲنٛسہِ چھِنہٕ نِندٕر پوٗرٕ گژھان عموٗماً، مگر رب سُنٛد آلو بوٗزِتھ چھِ پنُن یہِ نفسٲنی خٲہِش دباوان، نِندرِ ہُنٛد تقاضہٕ دباوان، آرام دہ بستر ترک کران اور رب سٕنٛدِس بُلاوس کُن گژھان۔ لیکن اکثر یہِ چھِ اسہِ منٛز تِم سانٮ۪ن گرن منٛز یِم اتھ بُلاوس پٮ۪ٹھ لبیک چھِنہٕ کران کینٛہہ۔ حالانکہ کٲنٛسہِ مُسلمانس خٲطرٕ چھِنہٕ وٕنۍ گُنجٲیش کینٛہہ۔ ییٚلہِ خۄدا بُلایہِ، پتہٕ چھِنہٕ کٲنٛسہِ تتہِ گُنجٲیش پتھ روزنُک کینٛہہ۔ توے چھُ گرِکٮ۪ن زِٹھٮ۪ن پٮ۪ٹھ لٲزِم پننِس گرس منٛز 100% نمازِ ہُنٛد ماحول بناوُن۔ بہرحال، بہٕ ووتُس دوٗر، بہٕ اوسُس عرض کران، اللہ تعالیٰ حُکم دِوان، یا ایھا الذین آمنو، اے ایمان والیو، اتقوا اللہ، خۄدایس کھوژِو۔ رب ییٚمہِ ساتہٕ خۄدایس کھوژنُک حُکم چھُ دِوان، اتھ سۭتۍ سۭتۍ چھُ اللہ تعالیٰ کھوژنُک طریٖقہٕ تہِ ونان۔ یہِ خوفِ خۄدا کِتھ کٔنۍ گژھِ پٲدٕ؟ اللہ تعالیٰ امہِ پتہٕ بیٛاکھ آرڈر دِوان، ییٚمہِ ساتہٕ بنٛدٕ تتھ آرڈرس پٮ۪ٹھ عمل کرِ، تتھ حُکمس پٮ۪ٹھ عمل کرِ، خوفِ خۄدا گژھِ پانے پٲدٕ۔ تہٕ گۄڈٕنیُک حُکم کیٛاہ چھُ؟ اتقوا اللہ، خۄدایس کھوژِو۔ امہِ پتہٕ چھُ دوٚیِم حُکم، یہِ خوفِ خۄدا کِتھ کٔنۍ گژھِ پٲدٕ؟ اللہ تعالیٰ فرماوان، "ولتنظر نفس ما"، پرٛٮ۪تھ کانٛہہ سونٛچہِ، پرٛٮ۪تھ کانٛہہ سنہِ، کتھ سنہِ، "ما قدمت لغد"، پگاہ خٲطرٕ کیٛاہ چھُن برٛونٛہہ کُن سوٗزمُت؟ ییٚلہِ انسان سنہِ، امیُک اثر کیٛاہ چھُ؟ خوفِ خۄدا گژھِ پٲدٕ۔ توے چھُ أکِس جایہِ اللہ تعالیٰ فرماوان، "علمت نفس ما احضرت"۔ امہِ برونٛٹھ کینٛہہ واقعات فرماوان، ییٚمہِ ساتہٕ یِم واقعات گژھن، "علمت نفس ما احضرت"، پرٛٮ۪تھ کانٛہہ زانہِ سُہ کیٛاہ ہٮ۪تھ آو۔ کوٚت؟ میدانِ محشرس منٛز۔ پرٛٮ۪تھ کانٛہہ زانہِ، بہٕ تہِ زانہٕ، تُہۍ تہِ زٲنِو، سارنٕے لگہِ پتہ۔ مگر تتہِ زاننہٕ پتہٕ ہیٚکہِ نہٕ انسان کٔرِتھ کینٛہہ۔ بس زٕ چیٖز آسہِ۔ اگر سُہ ایمان ہٮ۪تھ، اعمالِ صالحہ ہٮ۪تھ حٲضِر اوس گوٚمُت، یہِ کرِ تمنا، کاش کہِ مےٚ آسان مزید عملہٕ کرِمٕژ۔ اور خدا نخواستہ اگر جرائم ہٮ۪تھ گوٚمُت اوس، تمنا کرِ، کاش کہِ مےٚ آسان نہٕ جُرم کٔرمٕتۍ، امہِ علاوٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ ہاں، مُجرم کرِ یہِ درخواست ربس، "رب ارجعون"، پروردگار، مےٚ سوز تہٕ واپس کوٚت؟ دُنیاہس کُن۔ کیازِ؟ "لعلی اعمل صالحا"، مےٚ چھُ اُمید وۄنۍ یِمہٕ بہٕ رٕژ عملہٕ کٔرِتھ۔ رب فرماوان، "کلا"، ہرگز نہٕ۔ تہٕ اکھ گوٚو یہِ اللہ تعالیٰ حُکم ارشاد فرماوان، خبر دِوان کہِ پرٛٮ۪تھ کانٛہہ انسان زانہِ سُہ کیٛاہ ہٮ۪تھ آو، مگر زاننہٕ پتہٕ ہیٚکہِ نہٕ انسان کٔرِتھ کینٛہہ۔ توے چھُ اللہ تعالیٰ اتٮ۪تھ چھُ خبر دِوان کہِ پرٛٮ۪تھ کانٛہہ زانہِ، پرٛٮ۪تھ کٲنٛسہِ لگیو پتہ۔ اور یتھ آیتس منٛز چھُ اللہ تعالیٰ حُکم دِوان، کیٛاہ؟ تتہِ زاننہٕ برونٛٹھ ییٚتہِ زاننٕچ کٔرِو کوٗشش۔ تِکیٛازِ اگر تتہِ زٲنِو تُہۍ، مگر زاننہٕ پتہٕ ہیٚکِو نہٕ کٔرِتھ کینٛہہ۔ لیکن اگر تُہۍ دُنیاہسٕے منٛز زاننٕچ کوٗشش کٔرِو، بہٕ کیٛاہ ہٮ۪تھ چھُس گژھان، ییٚتہِ ہیٚکہِ انسان کینٛہہ نتہٕ کینٛہہ کٔرِتھ۔ مثلاً، بہٕ اگر پننہِ زندگی سنہٕ، تُہۍ پننہِ زندگی ہٕنٛز سٔنِو، بہٕ تہِ واتہٕ اتھ نتیٖجس پٮ۪ٹھ، تُہۍ تہِ وٲتِو اتھ نتیٖجس پٮ۪ٹھ کہِ مےٚ چھِ واریاہ تِم عملہٕ کرِمژ یِم نہٕ مےٚ پزہن کرنہِ کینٛہہ۔ ییٚلہِ انسان سنہِ، أمِس کیٛاہ گژھِ دِلس منٛز پٲدٕ؟ ندامت، شرمندگی، یہِ احساس، کاش کہِ مےٚ آسن نہٕ نُم عملہٕ کرِمژٕ کینٛہہ۔ امہِ پتہٕ چھُ أمِس موقعہٕ، یہِ منگہِ پننِس ربس معٲفی اور ربس سۭتۍ کرِ اکھ عہد اکھ، پروردگار، مےٚ گٔے جُرم، مےٚ گٔے گُناہ، بہٕ چھُس معٲفی منگان اور بہٕ چھُس ارادٕ تہٕ وعدٕ کران آیندٕ کرنہٕ یہِ گُناہ کینٛہہ۔ خۄداے سٕنٛدِ طرفہٕ چھُ وعدٕ، امام الانبیاء حضرت محمد عربی علیہ السلام طرفہٕ بشارت۔ ییٚمہِ ساتہٕ ایمان وول بندٕ صدقہٕ دِل سان خۄدایس پننٮ۪ن گُناہن معٲفی منگہِ اور آیندٕ گُناہ نہٕ کرنُک ارادٕ کرِ، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ گُناہ کیٛاہ کران؟ معاف۔ أکِس حدیث پاکس منٛز، "التائب من الذنب کمن لا ذنب لہ"۔ یُس گُناہو نِش توبہٕ چھُ کران، سُہ چھُ تیُتھُے یِتھ کٔنۍ بے گُناہ چھُ۔ توے پزِ انسانس ہمیشہٕ پننٮ۪ن گُناہن نِش کیٛاہ کرُن؟ توبہٕ۔ اور توبہٕ کِس بارس منٛز چھُ قرآنِ پاک ارشاد فرماوان۔ کیٛاہ فرماوان؟ "انما التوبۃ علی اللہ"۔ خۄداے سٕنٛز ذمہٕ چھُ توبہٕ قبوٗل کرُن۔ کس خٲطرٕ؟ "للذین یعملون السوء بجہالۃ"۔ یِمن نادٲنی سببہٕ گۄناہ گوٚو۔ لیکن گۄناہ کرنہٕ پتہٕ، ثم یتوبون من قریب، پتہٕ چھُ فوراً کیٛاہ کران؟ توبہٕ۔ فاولئک یتوب اللہ علیہم۔ یِم فوراً توبہٕ کرن وٲلۍ، رب چھُ یِمن پٮ۪ٹھ توجہ فرماوان اور یِہُنٛد توبہٕ کیٛاہ کران؟ قبول۔ اللہ تعالیٰ کٔرِن سون توبہٕ تہِ قبول۔ امہِ پتہٕ کیٛاہ فرمووان؟ ولیست التوبہ، چھُنہٕ توبہٕ کس خٲطرٕ؟ للذین یعملون السیئات، یِم گۄناہن پٮ۪ٹھ گۄناہ، گۄناہن پٮ۪ٹھ گۄناہ، گۄناہن پٮ۪ٹھ گۄناہ روٗدۍ کران۔ اور کۭتِس کالس روٗدۍ گۄناہ کران؟ حتی اذا حضر احدہم الموت، ییٖتِس کالس یِمن منٛز کٲنٛسہِ موت آو، یعنی موتُک وقت ووت، وۄنۍ موٗد نہٕ کینٛہہ، اور أمِس باسیٛو وۄنۍ نہ چھُنہٕ بچنٕکۍ امکانات کینٛہہ۔ عالمِ آخرت گوٚس منکشف، فرشتہٕ آیہِ اَتھِ، وۄنۍ لوٚگ وَننہِ، قال انی تبت الآن، پروردگار مےٚ کوٚر وۄنۍ توبہٕ۔ خۄدایَن تھوٚو گۄڈَے ؤنِتھ، نہ وَنہٕ کینٛہہ۔ توے چھُ اللہ تعالیٰ کٔرِن مےٚ تہِ پٮ۪ٹھ رحم، تۄہہِ تہِ پٮ۪ٹھ رحم۔ توبُک دروازٕ بنٛد گژھنٕچ زٕ صوٗرتہٕ۔ اکھ گوٚو اجتمٲعی توبُک دروازٕ بنٛد گژھُن سارنٕے خٲطرٕ۔ سُہ کر گژھِ؟ ییٚلہِ آفتاب مشرق بجایہِ کپٲرۍ کھسہِ؟ مغرب کِنۍ۔ وۄنۍ گوٚو توبُک دروازٕ بنٛد۔ مجرم کرِ ہے گۄناہو نِش توبہٕ، وۄنۍ گژھِ نہٕ توبہٕ قبوٗل۔ اور غٲر ایمان وول انہِ ہے ایمان، وۄنۍ چھُنہٕ ایمان قبوٗل کینٛہہ۔ یہِ چھُ اجتمٲعی۔ اور بیٛاکھ گوٚو انفرٲدی، الگ الگ، أکِس أکِس فردس خٲطرٕ توبُک دروازٕ بنٛد گژھُن۔ یِتھ کٔنۍ اکھ گٔے اجتمٲعی قیامت، یُس سانہِ ایمانُک اکھ حصہٕ اکھ چھُ، والیوم الآخر۔ یہِ گٔے اجتماعی، سارنٕے خٲطرٕ گژھِ قیامت قٲیِم۔ بیٛاکھ گٔے انفرادی قیامت۔ حدیث پاک چھُ، من مات فقد قامت قیامتہ۔ یُس موٗد، أمۍ سٕنٛز قیامت گٔے یِہوٚے۔ أمِس پٮ۪ٹھ گٔے گویا کہِ قیامت قٲیِم۔ یہِ گوٚو الگ الگ۔ یِتھَے کٔنۍ چھُ توبُک دروازٕ بنٛد گژھُن، اکھ گوٚو اجتمٲعی۔ سُہ کر گژھِ؟ ییٚلہِ آفتاب مشرق بجایہِ کپٲرۍ کھسہِ۔ اور بیٛاکھ گوٚو الگ الگ پرٛٮ۪تھ فردس خٲطرٕ توبُک دروازٕ بنٛد گژھُن۔ سُہ کر گژھِ؟ ییٚلہِ انسانس پٮ۪ٹھ سُہ مرحلہٕ آو، أمِس باسیٛو وۄنۍ نہ ہٮ۪کہٕ نہٕ بہٕ بٔچِتھ کینٛہہ۔ عالمِ آخرت گوٚو منکشف۔ اتھ چھِ ونان عالمِ یاس، مایوسی کا عالم۔ حدیث پاکس منٛز فرموو ٹٲٹھۍ پیغمبر علیہ السلام، ان اللہ یقبل توبۃ العبد ما لم یغرغر۔ خداے پاک چھُ توبہٕ قبوٗل کران بنٛدٕ سُنٛد، یوٚتام نہٕ غرغرُک عالم طٲری گژھِ۔ جان کُنی گٔے شروٗع۔ وۄنۍ چھُنہٕ توبُک دروازٕ، یہِ توبہٕ قبوٗل گژھان کینٛہہ۔ حالانکہ وۄنۍ چھُ زِندَے آسان۔ چُنانچہ فرعون، ییٚمہِ ساتہٕ غرق لوٚگ گژھنہِ، تٔمۍ تہِ کیٛاہ ووٚن؟ آمنت بما آمنت بہ بنو اسرائیل۔ میون ایمان تس ذاتس پٮ۪ٹھ، یس پٮ۪ٹھ ایمان کٕمو اوس اوٚنمُت؟ بنی اسرائیل، یعنی ربس پٮ۪ٹھ اوٚنُن ایمان۔ لیکن قبوٗل آس نہٕ کرنہٕ، بلکہ اللہ تعالیٰ ہن فرموس، الآن، وۄنۍ، وقد عصیت من قبل، وٕنیُک تہِ اوسُکھ نافرمٲنی کران۔ تہٕ أمِس یُس چھُ توبُک دروازٕ بنٛد گوٚو، مرنہٕ پتہٕ گوٚوا کِنہٕ زندگی منٛزٕے گوٚو؟ وۄنۍ اوس زِندَے۔ البتہ موت آس اَتھِ، غرق گوٚو۔ فلما اغرق، ییٚلہِ غرق گوٚو، ایٖمانُک اقرار کوٚرُن، مگر قبوٗل آس نہٕ کرنہٕ کینٛہہ۔ توے چھُ اللہ تعالیٰ فرمان، ولیست التوبہ، چھُنہٕ توبہٕ کس خٲطرٕ؟ للذین یعملون السیئات، یِم گُناہن پٮ۪ٹھ گُناہ، گُناہن پٮ۪ٹھ گُناہ کران روٗدۍ۔ کۭتِس کالس؟ حتی اذا حضر احدہم الموت، ییٖتِس کالس یِمن منٛز کٲنٛسہِ موت آو۔ موت یِنُک مطلب کیٛاہ گوٚو؟ یعنی بالکل موتُک وقت قریب ووت، وۄنۍ چھِنہٕ أمِس بچنٕچ بات کینٛہہ، یہِ گوٚو زندگی نِش بالکل مایوس۔ ولا الذین یموتون وهم کفار، اور بیٚیہِ چھُنہٕ تِمن خٲطرٕ توبہٕ کینٛہہ یِم کفر کِس حالتس منٛز موٗدۍ۔ اور یہِ حالت کس کر یی، پتہ چھُنہٕ کینٛہہ۔ دپان چھُ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان کہ دۄہ کِس گناہ گارس پزِ نہٕ توبہٕ خٲطرٕ راتُک انتظار کرُن۔ دۄہلہِ گوٚو ساو خطا، گناہ گوٚو۔ وۄنۍ چھُ سونٛچان، بہٕ وۄتھٕ وۄنۍ رٲژ ہٕنٛدِس ٲخری حصس منٛز، 2 بجے، 3 بجے وۄتھٕ، تَمہِ ساتہٕ چھُ اللہ تعالیٰ پننہِ شانہٕ مطابق آسمان یہِ دُنیاہَس پٮ۪ٹھ نزول فرماوان اور خۄداے سٕنٛدِ طرفہٕ چھُ آلو گژھان، "هل من مستغفر"، چھا کانٛہہ معٲفی منٛگن وول؟ بہٕ کرس معاف۔ دۄہلہِ گوٚو گُناہ، یہِ چھُ سونٛچان بہٕ کرٕ رٲژ ہٕنٛدِس ٲخری حصس منٛز خۄدایَس برونٛٹھ کنہِ توبہٕ۔ امام الانبیاء حضرت محمد عربی علیہ السلام فرماوان، نہ، دۄہ کِس گُناہ گارس پزِ نہٕ توبہٕ خٲطرٕ راتُک انتظار کرُن۔ کیٛاہ پتہ رات نصیب گژھِ تہِ کِنہٕ۔ اور رات کِس گُناہ گارس پزِ نہٕ توبہٕ خٲطرٕ دۄہُک انتظار کرُن۔ کیٛاہ پتہ نِندرِ وۄتھِ تہِ کِنہٕ نہ۔ یعنی اول چھُ کوٗشِش کرٕنۍ، سانہِ ذٔریعہٕ گوٚژھ نہٕ گُناہ گژھُن، لیکن بندٕ چھُ بشر، ساو خطا گوٚو، فوراً خۄداے سٕنٛدِس بارگاہس منٛز توبہٕ۔ تہٕ بہرحال اللہ تعالیٰ فرماوان، اے ایمان والیو، خۄدایس کھوژِو۔ اور کھوژنُک طریٖقہٕ کیٛاہ چھُ؟ فرماو، "ولتنظر نفس ما"، پرٛٮ۪تھ کانٛہہ انسان سنہِ۔ کتھ سنہِ؟ "ما قدمت لغد"، پگاہ خٲطرٕ کیٛاہ چھُم برونٛٹھ کُن سوٗزمُت۔ أسۍ چھِ سنان، مےٚ کیٛاہ کوٚر یتھ دُنیاہس منٛز حٲصِل؟ پانہٕ تہِ سنان اور اہل عیالس یِہوٚے اکھ سبق۔ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ چھِ آسان، بوٚڑ چھُ آسان سمجھدار، یہِ چھُ پننِس بارس منٛز کانٛہہ فٲصلہٕ ہٮ۪کان کٔرِتھ، مگر یِم لۄکُٹ بچہِ چھُ آسان، یِم آز سکوٗل أسۍ ترٛاوان چھِ 3 ؤری آس پاس، یِم ما چھِ پننِس بارس منٛز کانٛہہ فٲصلہٕ ہٮ۪کان کٔرِتھ کینٛہہ؟ یِم چھِ معصوٗم بچہِ۔ یِہنٛدِ فٲصلُک اختیار کَس دیُتمُت رۄبن؟ مٲلِس ماجہِ، گرِکٮ۪ن زِٹھٮ۪ن۔ مگر گرِکٮ۪ن زِٹھٮ۪ن ہُنٛد یُس عموٗمی فٲصلہٕ چھُ آسان، چھُ آسان ظٲلمانہٕ۔ کیٛازِ چھُ آسان ظٲلمانہٕ؟ ییٚلہِ یہِ بچہِ 3 وُہُر گوٚو، یہِ والد صٲب اور گریُک زیُٹھ چھُ اتھ فکرِ منٛز آسان، بہٕ کرناوہا پننِس بچس ایڈمِشن کُنہِ جان سکوٗلس منٛز۔ ٹھیٖک چھُ، یہِ چھُ وقتٕچ ضروٗرت، اتھ چھُنہٕ انکار کینٛہہ۔ ییٚمہِ ساتہٕ یہِ اسہِ بچہِ پنُن نیوٗ سکوٗل، ایڈمِشن کرنو، اسہِ کٔژن ؤرین خٲطرٕ چھُ ایڈمِشن آسان کرُن أمِس؟ یعنی اسہِ کیٛاہ چھُ ذہنس منٛز آسان، کۭتٮ۪ن ؤرین پرِ؟ کم سے کم گریجویشن کم ما چھُ؟ گریجویشن کوتاہ کال لگان؟ ہاں؟ نہ، شروع پٮ۪ٹھٕ 15 کِنہٕ زیادٕ چھُ حض لگان؟ 18 ؤری دپان۔ اور آز چھِنہٕ گریجویٹ نہٕ پرٛژھان خاص کینٛہہ۔ 20 ؤرین نیُن گۄڈَے فٲصلہٕ کٔرِتھ، میون یہِ بچہِ پرِ 20 ؤرین اور بہٕ لاگہٕ أمِس بچس پٮ۪ٹھ لچھِ بوٚد رۄپیہِ، یہِ چھُ پٮ۪وٲنی لاگُن۔ 20 ؤری زندگی ہٕنٛدۍ اور لچھِ بوٚد رۄپیہِ لگووُن۔ اَمہِ پتہٕ بنیٛاو یہِ بچہِ، أمِس گٔے کینٛہہ ڈگری، کٔر أمۍ حٲصِل، ڈاکٹر بنیٛاو، انجینئر، کینٛہہ نتہٕ کینٛہہ بنیٛاو۔ یہِ چھُ مٲلِس ماجہِ ہُنٛد گۄڈٕنیُک فٲصلہٕ آسان۔ اَمہِ پتہٕ یُتھُے یہِ پرنہٕ پتہٕ فارغ گوٚو، وۄنۍ چھِ مٲلِس ماجہِ ہٕنٛز سٮ۪ٹھاہ زیادٕ فِکر آسان، میٲنِس أمِس بچس گٔژھ فوراً مُلازمت میلٕنۍ۔ اَمہِ خٲطرٕ چھُ بعض مرتبہ گریُک زیُٹھ رِشوت دِنہٕ خٲطرٕ تیار۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أمِس مُلازمت میٖج، وۄنۍ چھُ باب صٲب تہِ خۄش، والدہ تہِ خۄش اور یہِ بچہِ تہِ پننہِ جایہِ خۄش۔ یُس یہِ یِتسٕے پٮ۪ٹھ خۄش گژھُن، یہِ چھُ سٮ۪ٹھاہ زیادٕ نادٲنی۔ یہِ اوس تیٚلہِ کٲفی اگر یِہوٚے دُنیٲوی زندگی آسہِ۔ میانہِ وننُک مطلب چھُنہٕ یہِ کہِ اَسہِ چھِنہٕ پنٕنۍ بچہِ پرناوٕنۍ۔ مروجہ تعلیٖم چھِ وقتٕچ اہم ضروٗرت اور روزگار خٲطرٕ کانٛہہ تہِ جٲیز ذٔریعہٕ انسان استعمال کرِ، شرعن چھُ اجازت۔ مگر یِم چھِ بہرحال زندگی ہٕنٛز ضروٗریات۔ مروجہ تعلیٖم ٲسۍتن، مُلازمت ٲسۍتن، تجارت ٲسۍتن، بیٚیہِ تہِ کانٛہہ پیشہٕ انسان اختیار کرِ، یِم کیٛاہ چھِ زندگی ہٕنٛدۍ ضروٗریات۔ مقصد زندگی چھُنہٕ کینٛہہ۔ أمۍ باب صٲبن گرِکۍ زِٹھۍ بچہٕ سٕنٛز وقتی ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ۔ 20 ؤری گٔے نوٚم، پتہٕ گٔے 30، 35 ؤری مُلازمتس، گویا کہِ 60 ؤری لگٲے أمۍ اور لچھِ بوٚد رۄپیہِ خرچووُن بچہٕ سٕنٛز ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ، بچہٕ سٕنٛز وقتی زندگی ہُنٛد سبیٖل ژھٲنٛڈ أمۍ۔ لیکن أمِس بچس یُس اَمہِ پتہٕ نٔو زندگی میلہِ، چھُنہ؟ مےٚ کوٚر نہ وۄنۍ عرض، سانہِ ایٖمانُک حصہٕ کیٛاہ چھُ؟ والبعث بعد، مرنہٕ پتہٕ دوبارٕ زندٕ گژھُن۔ یُس یہِ زندگی چھِ رۄبن عطا کٔرمٕژ، یہِ چھُ اصلی تَمہِ زندگی ہٕنٛز تیٲری خٲطرٕ۔ امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرماوان، الدنیا مزرعة الآخرة، دنیا چھُ ٲخرت کماونٕچ جاے۔ دنیا چھُ دنیا کماونٕچ جاے۔ ہاں، دنیاہس منٛز چھُ اسہِ بقدر ضروٗرت دنیا کماونُک اجازت، مگر مقصوٗد زٲنِتھ نہٕ، بلکہِ کیٛاہ زٲنِتھ؟ ضروٗرت زٲنِتھ۔ توے چھُ حدیث پاکس منٛز امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرماوان، من طلب الدنیا حلالا، ییٚمۍ رۄپیہِ 10 زینہِ دنیا کمو حلال طریٖقہٕ سان، مگر ضروٗرت سمجھس، کیٛاہ نیت چھس؟ فرما، استعفافا عن المسألة، چھُ رۄپیہِ 10 حلال طریٖقہٕ سان اَمہِ موٗجوٗب زینان تاکہِ مےٚ گوٚژھ نہٕ بیٚیِس برونٛٹھ کنہِ اَتھٕ پیٚنۍ دَرٕنۍ۔ یعنی رۄپیہِ 10 چھُ زینان اَمہِ موٗجوٗب تاکہِ پانَس پٮ۪ٹھ خرچاو، بیٚیہِ کَس پٮ۪ٹھ؟ وسعيا لأهله۔ یہِ چھُ کوٗشِش کران رۄپیہِ 10 زیٖنِتھ پننِس اہل و عیالس تہِ لگہِ ہم بکار، تِمن تہِ میلہِ، تِہنٛز ضروٗریات تہِ گژھن حلال طریٖقہٕ سان پوٗرٕ۔ اور ترٛیٚیِم نیت کیٛاہ چھِس؟ وتعطفا على جاره، پننِس ہمسایہِ سۭتۍ کرہا رُت سلوٗک۔ گویا کہِ یہِ چھُ رۄپیہِ 10 زینان خرچاونہٕ خٲطرٕ۔ اکھ گوٚو رۄپیہِ 10 زیننہِ جمع کرنہٕ خٲطرٕ، اور بیٛاکھ گوٚو رۄپیہِ 10 زیننہِ کَمہِ خٲطرٕ؟ خرچاونہٕ خٲطرٕ۔ زیننہٕ برونٛٹھ چھِ خرچاونٕچ نیت کرٕنۍ۔ کتھ پٮ۪ٹھ خرچاے؟ فرمووُکھ اکھ پننِس ذاتس پٮ۪ٹھ، بیٚیہِ سُنٛد دست نِگُر گوٚژھ نہٕ روزُن کینٛہہ۔ بیٚیہِ کس پٮ۪ٹھ خرچاے؟ پننِس اہل و عیالس پٮ۪ٹھ۔ بیٚیہِ کس پٮ۪ٹھ خرچاے؟ ضروٗرت مندن پٮ۪ٹھ۔ فرمو، لقي الله تعالى ووجهه مثل القمر يوم البدر۔ یہِ کرِ رۄبس سۭتۍ مُلاقات اتھ حالس منٛز، أمۍ سُنٛد روے آسہِ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روشن تہٕ تابان۔ یہِ چھُ حلال کماوان، ضروٗرت سمجھِتھ، مقصد بنٲوِتھ نہٕ۔ وۄنۍ اگر یہِ حلال کمو أمۍ، مگر ضروٗرت بجایہِ مقصد بنٲوِتھ، چُنانچہ أتھۍ اَمہِ حدیث پاکُک حصہٕ چھُ، ومن طلب الدنيا حلالا، ییٚمۍ اِنسانن حلال ژھیوٗن، مگر نیت کیٛاہ چھس؟ فرمان مکاثرا، یہِ چھُ مال دولت بڑاونہٕ خٲطرٕ کماوان۔ ہُمِس کیٛاہ چھِ نیت؟ کماونہٕ برونٛٹھ خرچاونٕچ۔ اور ییٚمِس چھِ کماونہٕ برونٛٹھ نیت کَمِچ؟ جمع کرنٕچ۔ ومن طلب الدنيا حلالا، ییٚمۍ حلال طریٖقہٕ سان دُنیا کموو۔ کیٛازِ کمووُن؟ مکاثرا، مال دولت بڑاونہٕ خٲطرٕ، مراعيا، ہاونہٕ خٲطرٕ، مفاخرا، فخر کرنہٕ خٲطرٕ۔ لقي الله تعالى وهو عليه غضبان، یہِ کرِ رۄبس سۭتۍ مُلاقات اتھ حالس منٛز کہِ رۄب کیٛاہ آسہِ أمِس پٮ۪ٹھ؟ غضبناک۔ معلوم سپُد دُنیا چھُ زینُن، رۄپیہِ 10 چھِ زیننہِ، مگر نیت کیٛاہ گژھِ آسٕنۍ؟ ضروٗرت، خرچاونٕچ، جمع کرنٕچ نہٕ کینٛہہ۔ تہٕ اَسہِ کٔرۍ پننِس بچس سٕنٛدۍ 60 ؤری لگٲے اَسہِ تعلیٖم پٮ۪ٹھ مُلازمت ہٮ۪تھ، لچھِ بوٚد رۄپیہِ لگوو تاکہِ بچہِ سٕنٛز ضروٗرت گژھِ پوٗرٕ۔ لیکن بچہِ سٕنٛز زندگی ہُنٛد یُس مقصد چھُ، اتھ پٮ۪ٹھ چھُنہٕ 90% والدین توجہ دِوان۔ مثلاً تُہنٛز یہِ مسجد پاک چھُ، ماشاء اللہ، کۭتیاہ گرٕ چھِ یتھ مسجد سۭتۍ منسلک؟ یتھ مسجد کۭتیاہ گرٕ؟ ہاں؟ 40 گرٕ۔ فی گرس کٔژ نفر مانوکھ أسۍ؟ تِم حضرات، مرد حضرات، بیٚیہِ سمجھدار بچہِ۔ فی گرس کٔژ کٔژ مانوکھ؟ ہاں؟ اوسطاً؟ ترٛیٚیہِ مانو۔ 40 ضربہِ 3 کۭژاہ گٔے؟ 100۔ فجرس کٔژ آسان؟ ہاں؟ کۭتیاہ آسان فجرس؟ ییٚتیُک چھا کانٛہہ ییٚمہِ محلُک؟ 5، 10۔ انا للہ و انا الیہ راجعون۔ یعنی 120 منٛز کٔژ نفر؟ 10 نفر یا 15 نفر۔ بہٕ چھُس سمجھاونہٕ خٲطرٕ عرض کران، اگر پگاہ گورنمنٹُک قانوٗن بنیٛاو کہِ نمازِ گُزارن کرو أسۍ وظیفہٕ جٲری، مگر تِمن نمازِ گُزارن یِم باجماعت نماز پرن کتہِ؟ مسجدِ منٛز۔ پتہٕ آو اتھ ضٲبطہٕ بناونہٕ، فجرس گٔے 50 روزانہ اور باقین نمازن گٔے 30 30۔ کالہٕ کالے کرن پٔرمٕتۍ لیکھمٕتۍ نوجوان حساب کیلکولیٹرس پٮ۪ٹھ۔ 30 ضربہِ 4 گٔے 120، جمع گٔیَس فجرٕچ 50، کٔژ گٔے؟ 170۔ پتہٕ کرن گرس منٛز اَسہِ کٔژ چھِ۔ اگر گورنمنٹن آرڈر کوٚر، ضٲبطہٕ بنوو کہِ 12 وارٮ۪ن ہیوٚر ہیوٚر، اگر لۄکٕٹۍ بچہِ تِمن میلہِ نہٕ وظیفہٕ، 12 وارٮ۪ن ہیوٚر ہیوٚر، خبر کۭتیاہ آسن تُہنٛدۍ یِم محلٕکۍ، یِم 10 وارٮ۪ن تہٕ کٔژ وٲرۍ لیکھن۔ اور یِم صُبحٲے بِچٲرۍ یِم نفر 10 12 چھِ آسان، 15، یِمن میلہِ نہٕ شاید گۄڈٕنِکِس پورس منٛز جاے کینٛہہ۔ یعنی اَمیُک مطلب کیٛاہ گوٚو؟ یِم محلٕکۍ 500 رۄپیو خٲطرٕ پرن نمازِ فجر، مگر جنت حٲصِل کرنہٕ خٲطرٕ اور جہنم نِش بچنہٕ خٲطرٕ چھِنہٕ تیار پرنہٕ خٲطرٕ کینٛہہ۔ تِکیٛازِ نماز پرنس چھُ جہنم نِش بچنہٕ کِس بارس منٛز اور جنت حٲصِل کرنس منٛز ایمان پر ساروی منٛز اہم معاملہٕ، اہم امیُک رول۔ چنانچہ حدیث پاکس منٛز فرمو امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد کہ پگاہ میدان محشرس منٛز ییٚمہِ ساتہٕ سانہِ فایلہٕ کھُلن، یِم نا فرشتو تیار چھِ کٔرمٕژ، کٲنٛسہِ ہٕنٛز آسہِ 50 ؤرین ہٕنٛز فایل، کٲنٛسہِ 60 ؤرین ہٕنٛز، کٲنٛسہِ 70 ؤرین ہٕنٛز، کٲنٛسہِ 30 ؤرین ہٕنٛز۔ ییٚلہِ بچہِ بالغ گوٚو، أمۍ سٕنٛز فایل چھِ گژھان شروع۔ پتہٕ اگر أمِس 50 ؤری، 60 ؤری، 70 ؤری بالغ گژھنہٕ پتہٕ دُنیاہَس منٛز میٖلۍ، أمۍ سٕنٛز 70 ؤرین ہٕنٛز فایل کھُلہِ۔ تاکہِ یُس یہِ فایل چھِ، اَمہِ چہِ روشنی منٛز یی فٲصلہٕ کرنہٕ، جنتس کُس سوزون اور جہنمس کُس۔ دَپان، اَتھ فایلہِ منٛز یُس گۄڈٕنیُک چیٖز یی وٕچھنہٕ، سُہ کیٛاہ چھُ؟ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان، اول ما یحاسب العبد یوم القیامہ الصلاۃ۔ گۄڈٕنیتھ یی حساب کَمیُک؟ نماز۔ برونٛٹھ اوس مسجدن منٛز کُنہِ ساتہٕ فارسی شعر اکھ آسان لیکھِتھ، روزِ محشر کہ جاں گداز بود، اولی پرسشِ نماز بود۔ یہِ چھُ اَمہِ حدیث پاک گویا کہِ خلاصہٕ کہ روزِ محشر، ییٚمہِ دۄہ انسان کارنہٕ یی۔ حدیث پاکس منٛز چھُ، اَڑٮ۪ن آسہِ گۄڈن تٲنِتھ عٲرق، اَڑٮ۪ن آسہِ کۄٹھٮ۪ن تٲنِتھ، اَڑٮ۪ن آسہِ تۄنِس تٲنِتھ، اور اَڑٮ۪ن آسہِ یَپٲرۍ عٲرقٕچ گویا کہِ لاکم لٔجمٕژ۔ روزِ محشر کہ جاں گداز بود، اولی پرسشِ، ساروی منٛز برونٛٹھ نماز، اَمہِ پتہٕ باقی۔ پتہٕ ییٚلہِ فٲصلہٕ گوٚو، خۄدٲیی فٲصلہٕ، جنتی وٲتۍ جنتس، جہنمی وٲتۍ جہنمس۔ قرآنِ پاکس منٛز چھُ جنتی کران جہنمین سوال اکھ، کیٛاہ؟ ما سلککم فی سقر، تُہۍ کٔمۍ جُرمن واتنٲوِو جہنمس؟ أسۍ اگر أکسٕے محلس منٛز، أکسٕے علاقس منٛز، أکسٕے آفسس منٛز وغیرہ وغیرہ، تُہۍ کیٛازِ جہنمس؟ دپان جہنمی یُس جہنمس منٛز گژھنُک گۄڈٕنیُک وجہ بیان کران، قرآنِ پاکن ووٚن، ربن ووٚن، قالوا لم نک من المصلین، أسۍ نہٕ نماز گزارو منٛز کینٛہہ۔ تہٕ جہنم نِش بچنہٕ خٲطرٕ اور جنت لبنہٕ خٲطرٕ چھُنہٕ نماز پرنہٕ خٲطرٕ گژھُن تیار کینٛہہ۔ لیکن سرکار کہِ طرفہٕ 50 رۄپیہِ میلن، أسۍ واتو ساروِیو برونٛٹھ مسجد، گۄڈٕنِکِس صفس رٹو جاے۔ تہٕ بہٕ اوسُس عرض کران، اللہ تعالیٰ کیٛاہ فرموو؟ اے ایمان والے، خۄدایَس کھوژِو، ولتنظر نفس ما، پرٛٮ۪تھ کانٛہہ سونٛچہِ، کیٛاہ ما قدمت لغد، پگاہ خٲطرٕ کیٛاہ چھُے برونٛہہ کُن سوٗزمُت۔ أسۍ چھِ پننٮ۪ن بچن عموٗماً ونان کہ کہ بیٹا، آج کا کام کل پر مت چھوڑو، چھِنہ ونان؟ أکِس بچس اگر بۄچھِ آسہِ لٔجمٕژ، یہِ چھُ عشاء برونٛٹھے والدس منٛگان غذا۔ والدہ چھَس پرٛژھان، گوٚبُر، یُس کٲم ٲسٕے کرٕنۍ سکوٗلٕچ یا ٹیوٗشنٕچ، سُہ مۄکلٲوتھا؟ یہِ چھُ ونان، امی جان، تھوڑا روٗد، بہٕ کرٕ پگاہ۔ والدہ چھِ فوراً ونان، بیٹا، آج کا کام کل پر مت چھوڑ۔ حالانکہ اگر أمِس کینٛہہ کٲم روٗز، کالے گٔے نہٕ کینٛہہ، کینٛژھا روٗد، یہِ ہیٚکیٛاہ پگاہ گٔژھِتھ کِنہٕ نہ؟ ہیٚکہِ گٔژھِتھ۔ تھوڑا بہت پیٚیہِ لوڈ زیادٕ۔ مگر والدہ کیٛاہ چھِس ونان کہ بیٹا، آج کا کام کل پر مت چھوڑ۔ یہِ چھُ آج اور کل۔ اکھ گوٚو سون آج اور کل۔ آز کیٛاہ اوس دۄہس؟ بٹوار۔ پگاہ کیٛاہ گوٚو؟ آتھوار یی، یہِ کیٛاہ بنے آز؟ ژٔنٛدٕروار کیٛاہ گٔے؟ پگاہ۔ یِتھے کٔنۍ ژٔنٛدٕروار آیہِ، یہِ بنے آز، تہٕ بوموار کیٛاہ گٔے؟ پگاہ۔ بیٛاکھ گوٚو خۄدٲیی آج اور خۄدٲیی کل۔ سُہ چھُ بدل۔ خۄدٲیی آج کیٛاہ گوٚو؟ ییٖتِس کالس یہِ دُنیا قٲیِم چھُ، یہِ کیٛاہ گوٚو؟ آج۔ اور ییٚلہِ یہِ دُنیا ختم گوٚو اور نوٚو عالم قٲیِم گوٚو، یہِ کیٛاہ گوٚو؟ پگاہ۔ ییٚتہِ چھِ أسۍ پننِس بچس لۄکچار پٮ۪ٹھے ہیٚچھناوان، بیٹا، آج کا کام کل پر مت چھوڑو۔ لیکن یُس یہِ خۄدٲیی آج اور خۄدٲیی کل چھُ، اتھ چھِنہٕ أسۍ پننٮ۪ن بچن، بلکہ اسہِ چھُنہٕ پننٮ۪ن بچن یہِ کل بوزنومُتُے زانٛہہ۔ ییٚلہِ کہِ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلمو حکم چھُ دیُتمُت، یہِ کل ٲسِو کثرت سان یاد کران۔ اکثروا ذکر ہازم اللذات الموت۔ دُنیوی لذتن لُرٕ پار کروُن چیٖز موت ٲسِو کثرت سان کیٛاہ کران؟ یاد کران۔ یہِ چھُ دُنیوی آج تہٕ کل۔ اتھ چھُ کامہِ پانہٕ ؤنۍ رلہٕ ؤنۍ۔ توے اگر آز کینٛہہ کٲم روٗد، سُہ ہیٚکہِ پگاہ گٔژھِتھ۔ لیکن یُس یہِ خۄدٲیی آج تہٕ خۄدٲیی کل چھُ، اتہِ چھُ الگ الگ۔ اتہِ چھُ آج کا کام الگ اور کل کا الگ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان چھُ، حدیث پاک اکھ حصہٕ۔ کیٛاہ فرمو؟ هذه الدنيا مرتحلة ذاهبة وهذه الآخرة مرتحلة قادمة۔ پیغمبر علیہ السلام فرمو، یہِ دُنیا چھُ کوٗچ کٔرِتھ پتھ پتھ لمان، اور یپٲرۍ چھُ ٲخرت کوٗچ کٔرِتھ برونٛٹھ برونٛٹھ پکان۔ ییٚلہِ انسان ییٚتہِ پٮ۪ٹھ اسلام آباد گژھِ، یہِ چھُ اکھ اکھ قدم برونٛٹھ پکان، شہر کیٛاہ چھُ؟ دوٗران، اور اسلام آباد نہ۔ یِتھے کٔنۍ فرمو ٹوٹھ پیغمبر علیہ السلام، دُنیا چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ لمان؟ پتھ۔ اور ٲخرت چھُ دۄہ کھۄتہٕ دۄہ برونٛٹھ۔ مثلاً اکھ نفر، أمِس چھُ ؤری 70 وٲنٛس، مثلاً 60 ؤری، 10 ؤری گٔے، ٲخرت گوٚو، دُنیا گوٚو پتھ، ٲخرت گوٚو پتہٕ۔ ییٚلہِ بیٚیہِ 10 ؤری گٔے، بیٚیہِ یِتھے کٔنۍ 10 10 ؤری ختم گژھان کھسان، اکھ وقت آسہِ، ٲخرت آسہِ برونٛٹھ کنہِ۔ تہٕ بہرحال فرموو، دُنیا چھُ کوٗچ کٔرِتھ پتھ پتھ لمان اور ٲخرت چھُ کوٗچ کٔرِتھ برونٛٹھ برونٛٹھ پکان۔ ولکل واحد منہما بنون۔ یہِ دُنیا اور ٲخرت، یِمو دۄنوٕیو منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ اولاد۔ یعنی کینٛہہ دُنیاہَس منٛز بسن وٲلۍ چھِ دُنیہٕکۍ اولاد اور کینٛہہ چھِ ٲخرتٕکۍ اولاد۔ دُنیہٕکۍ اولاد آسنُک مطلب کیٛاہ گوٚو؟ یِمن پرٛٮ۪تھ ساتہٕ دُنیا برونٛٹھ کنہِ چھُ۔ یِہُنٛد رُخ کوکُن چھُ؟ دُنیاہَس کُن۔ ٲخرت چھُ یِمو گویا کہِ پَشہِ پُش ترٛوومُت۔ اور کینٛہہ خۄداے سٕنٛدۍ بنٛدٕ چھِ تِم، یِمن ٲخرت برونٛٹھ کنہِ چھُ۔ تِم چھِ پرٛٮ۪تھ کانٛہہ قدم تُلنہٕ برونٛٹھ پنٕنۍ ٲخرت سونٛچان۔ ولکل واحد منہما بنون۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ شُرۍ، دُنیاہَس پنٕنۍ اولاد اور ٲخرتس۔ اور أکِس حدیث پاکس منٛز چھُ یہِ تہِ آمُت کہِ بچہِ یُس سُہ کس پتہٕ پتہٕ پکان؟ ماجہِ پتہٕ پتہٕ، چھُنہ؟ تہٕ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی کینٛہہ لوٗکھ چھِ تِم یِم دُنیاہَس پتہٕ پتہٕ پکان، یِم کَمِکۍ شُرۍ گٔے؟ دُنیہٕکۍ۔ اور کینٛہہ چھِ تِم یِم ٲخرت برونٛٹھ کنہِ تھٲوِتھ زندگی گُزاران، تِم کَمِکۍ اولاد گٔے؟ ٲخرتٕکۍ۔ اَمہِ پتہٕ ٹوٹھ پیغمبر علیہ السلام اَسہِ سارنٕے حُکم دِوان، فَإِنِ اسْتَطَعْتُمْ أَلَّا تَكُونُوا مِنْ بَنِي الدُّنْيَا۔ کیٛاہ چھُ اَمیُک جملُک خلاصہٕ؟ کہِ میانیو اُمتیو، وُچھ نہٕ تُہۍ دُنیہٕکۍ اولاد بٔنِو۔ کیٛازِ؟ فرماوان، فَإِنَّكُمُ الْيَوْمَ فِي دَارِ الْعَمَلِ۔ تُہۍ چھِو آز عملہِ ہٕنٛدِس گرس منٛز۔ أزِچ کٲم کیٛاہ چھِ؟ عمل۔ وَلَا حِسَابَ۔ آز چھُنہٕ حساب۔ آج عمل ہے، حساب نہیں۔ اور پگاہ آسیو حساب عمل۔ گویا کہِ یہِ چھُ آج اور کل، خدٲیی آج اور کل، اتھ چھُ کامہِ الگ الگ۔ آج عمل ہے، حساب نہیں، کل حساب ہوگا، عمل نہیں۔ وۄنۍ کوٚر مےٚ عرض، 120 منٛز چھِ 15 نفر نمازِ یِوان۔ ہُم یِم 100 کۭتیاہ بچے پتہٕ؟ 105 یا 100۔ یِمن چھا حساب ہٮ۪وان کانٛہہ؟ ما چھُکھ حساب؟ تِکیٛازِ یہِ چھُنہٕ دُنیہٕچ حسابٕچ جاے کینٛہہ۔ سانٮ۪ن گرن منٛز چھِ بچی نۄش کوٗر، تِمن پٮ۪ٹھ چھُ پردٕ فرض عین، چھُنہ؟ کٔژ فیٖصد آسن پردٕ کران؟ مکمل پردٕ آسہِ شاید 1% تہِ کران۔ حساب چھُ کانٛہہ ہٮ۪وان کانٛہہ؟ نہ۔ تِکیٛازِ آز چھُ عملہِ، آز چھُ پردٕ کرُن۔ بے پردگی ہُنٛد حساب چھُنہٕ۔ پگاہ آسہِ حساب، عمل نہٕ۔ اور یہِ حساب کتھ آسہِ؟ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان کہ لا تزول قدما ابن آدم من عند ربه۔ بنی آدم سٕنٛدۍ قدم ہٮ۪کن نہٕ میدانِ محشرس منٛز رۄبس برونٛٹھ کنہِ اورٕ یور ڈٔلِتھ، یوٚتام نہٕ کٔژن چیٖزن متعلق سوال آسہِ؟ پانٛژن۔ پانٛژن چیٖزن حساب چھُ۔ گۄڈٕنیُک حساب کتھ؟ فرما، عن عمره فيما أفناه، زندگی 50، 60، 70 ؤری یِم ژےٚ عطا آے کرنہٕ، فيما أفناه، کتھ منٛز مۄکلٲوِتھ؟ تمہِ ساتہٕ یہِ سون بچہِ ییٚمۍ 20 ؤری گُزٲرۍ ڈگری حٲصِل کرنس منٛز، باقی 30، 35 ؤری گُزٲرِن مال و دولت جمع کرنس منٛز۔ باقی نہ اوس زندگی منٛز دیٖن، نہ اوس نماز، نہ اوس شرم و حیا، نہ اوس فکرِ آخرت، نہ اوس میدانِ محشر برونٛٹھ کنہِ، نہ ٲس وزنِ اعمالٕچ فکر۔ دۄہ راتھ اوس دُنیا سمیٹنس منٛز۔ یہِ کیٛاہ ہایہِ اَتہِ؟ تِکیٛازِ یُس یہِ مال و دولت اِنسانن جمع کوٚر، یہِ یِیَس سۭتۍ پگاہ۔ امام الانبیاء حضرت محمد عربی علیہ السلام ارشاد فرماوان، يقول العبد مالي مالي، اِنسان چھُ وَنان، میون مال، میون مال۔ چھُنہ وَنان؟ ہُہ گوٚو مےٚ پَنُن مکان، ہُم گٔے میٲنۍ دُکان، ہوتَتھ چھُ مےٚ یوٗتاہ زٔمیٖن، ہُہ گٔے میٲنۍ فیکٹری، ہُہ گوٚو میون کارخان۔ اَتھ سٲرسٕے کیٛاہ چھُ اِنسان وَنان؟ یہِ کون چھُ؟ میون۔ اور یِم أمۍ سٕنٛدۍ زٲنۍکار آسان، تِمَن تہِ اگر پرٛژھو، تِم تہِ کیٛاہ وَنان؟ یہِ کون چھُ؟ فلاں نفر سُنٛد۔ اور اگر أسۍ سرکٲرۍ ریکارڈ چیک کرو، تَتہِ تہِ کٔمۍ سٕنٛدۍ ناو نیرِ؟ أمۍ سٕنٛدی ناو۔ تہٕ ٹوٹھ پیغمبر علیہ السلام کیٛاہ فرمان؟ يقول العبد مالي مالي، اِنسان چھُ وَنان، میون مال، میون مال، میون مال۔ حالانکہ وإن ماله من مالي ثلاث۔ ٹوٹھ پیغمبر علیہ السلام ارشاد فرمان، یاد گژھِ تھاوُن، أمۍ سُنٛد مال چھُ اَمہِ منٛز کُل ترٛےٚ چیٖز۔ یہِ چھُ سٲرسٕے وَنان، یہِ چھُ میون۔ أمۍ سٕنٛدۍ زٲنۍکار تہِ وَنان، یہِ چھُ ہُمۍ سُنٛد۔ سرکٲرۍ ریکارڈ تہِ وَنان، یہِ چھُ ہُمۍ سُنٛد۔ مگر ٹوٹھ پیغمبر علیہ السلام فرماوان، نہ، أمۍ سٕنٛدۍ چھِ کُل ترٛےٚ چیٖز۔ کیٛاہ کیٛاہ؟ ما أكل فأفناه۔ یہِ کینٛژھا پننہِ زندگی منٛز کھیوٚن ہضم کوٚر، یہِ چھُ پنُن۔ ییٚلہِ اِنسان کینٛہہ کھیٚیہِ چیٚیہِ، تیٚلہِ ہیٚکہِ کینٛہہ کٔرِتھ۔ دوٚیِم، أو لبس فأبلاه، یا نٲلۍ لوگُن اور بوسیٖد گوٚو، یہِ تہِ کون چھُ؟ پنُن۔ وٕنکیٚنس رۄبن لباسٕے دولت عطا کٔرمٕژ، تیٚلہِ چھِ مسجد پاکس منٛز موجوٗد۔ اور ترٛیٚیِم چیٖز کیٛاہ؟ أو أعطى فاقتناه، یا پننہِ زندگی منٛز پنُن رۄب رٲضۍ کرنہٕ خٲطرٕ، پنُن ٲخرت بناونہٕ خٲطرٕ خرچووُن، فاقتناه، اور پننہِ خٲطرٕ ذخیرٕ آخرت بنووُن۔ کٔژ چیٖز گٔے؟ ترٛےٚ۔ وما سوا ذلك۔ دَپان، یِمو ترٛیٚیو چیٖزو وَرٲے یہِ کیٛاہ سا چھُ؟ یَتھ یہِ سٲرسٕے وَنان چھُ میون۔ فرموو ٹوٹھ پیغمبر، فهو ذاهب۔ یہِ آسہِ سٲرسٕے پَنُن وَنَن وول، میون وَنَن وول۔ فهو ذاهب، یہِ گژھِ ییٚمہِ دُنیا منٛز۔ وتاركه للناس۔ اور یَتھ سٲرسٕے اوس وَنان، یہِ چھُ میون، یہِ کٕمَن خٲطرٕ ترٛایہِ؟ لوٗکَن خٲطرٕ۔ تَوَے چھُ قرآنِ پاکَس منٛز یِمو لوٗکو پنٕنۍ ٲخرت برونٛٹھ کَنہِ تھٲوِتھ زندگی گُزٲر، اللہ تعالیٰ بنٲوِن اَسہِ تہِ تِموٕے منٛز، تِمن خٲطرٕ عظیٖم بشارت۔ اور یِمو دُنیا سمیٹنہٕ خٲطرٕ زندگی گُزٲر، تِمن خٲطرٕ شدیٖد وعیٖد۔ قرآنِ پاکَس منٛز چھُ، فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ، یِہُنٛد نامۂ اعمال، زندگی ہٕنٛز فایل کَتھ اَتھَس منٛز آیہِ دِنہٕ؟ دٔچھنِس۔ کامیاب چھا کِنہٕ ناکام؟ کامیاب۔ دَپان قرآنِ پاک چھُ وَنان، اور قرآنِ پاکٕچ شان کیٛاہ چھُ؟ ذَلِكَ الْكِتَابُ لَا رَيْبَ فِيهِ۔ کُنہِ قٕسمُک کانٛہہ شک چھُ یقیٖنی۔ دَپان یُتھُے یہِ پَنُن نامۂ اعمال رَٹہِ، یہِ کیٛاہ کَرِ؟ قرآن وَنان، فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ أکسٕے أکسٕے آسہِ ہاوان، ؤلِو سا وٕچھِو میٛٲنۍ فایل، وٕچھِو میون نامۂ اعمال۔ یعنی گویا کہِ أمۍ سٕنٛز یہِ فایل اور اَتھ فایلہِ منٛز درٕج اعمال، یِم آسَن ہاوٕنۍ تہٕ باوٕنۍ لایق۔ أمۍ سٕنٛز کیٛاہ چھِ یہِ حالت؟ یہِ کَرِ پانَے بیان۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ بہٕ اوسُس یہِ یقیٖن سان زندگی گُزاران کہِ یہِ کیٛاہ سا بہٕ دُنیاہَس منٛز کَرٕ، یہِ چھُ سورُے مےٚ برونٛٹھ کَنہِ یِنہٕ وول۔ اَمیُک مطلب کیٛاہ کَرو أسۍ خُلاصہٕ اَمیُک؟ یعنی بہٕ اوسُس ہمیشہِ زندگی گُزاران پنٕنۍ ٲخرت برونٛٹھ کَنہِ تھٲیِتھ۔ مےٚ اوس ہمیشہِ خۄدٲیی کل برونٛٹھ کَنہِ۔ اَمہِ پتہٕ کیٛاہ میلہِ أمِس؟ قرآنِ پاک وَنان، فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ، یہِ آسہِ پسندیٖدٕ عٲشَس منٛز، فِي جَنَّةٍ عَالِيَةٍ، بُلند باغاتن منٛز، قُطُوفُهَا دَانِيَةٌ، ییٚمِکۍ مٮ۪وٕ نٔمِتھ آسن، جُکِتھ آسن۔ اور أمِس یی وننہٕ، كُلُوا وَاشْرَبُوا هَنِيئًا، کھیٚیِو چیٚیِو فراغت سان، بلا روک ٹوک، مگر مُفتس منٛز نہٕ۔ تیٚلہِ بِمَا أَسْلَفْتُمْ فِي الْأَيَّامِ الْخَالِيَةِ، یہِ چھُ بدلہٕ تِمن عملن ہُنٛد یِم تۄہہِ کتہِ چھو کٔرمٕژ۔ یہِ چھُ ایٖمانُک بدلہٕ، یہِ چھُ نمازِ ہُنٛد بدلہٕ، یہِ چھُ روزُک بدلہٕ، یہِ چھُ تلاوتُک بدلہٕ، یہِ چھُ شرم حیاہُک بدلہٕ، یہِ چھُ خوفِ خۄدایُک بدلہٕ، یہِ چھُ امر بالمعروفُک بدلہٕ، یہِ چھُ نہی عن المنکرُک بدلہٕ، یہِ چھُ گُناہو نِش بچنُک بدلہٕ، یہِ چھُ پننہِ اہل و عیالٕچ رٕژ تربیت کرنُک بدلہٕ۔ اتھ برعکس، ییٚمۍ پنُن ٲخرت برونٛٹھ کنہِ تھاونہٕ بجایہِ صرف دُنیا برونٛٹھ کنہِ تھوو اور کُل زندگی منٛز 40، 50، 60، 70 ؤری لگٲیِتھ زٕ چیٖز کٔرِن حٲصِل۔ کیٛاہ کیٛاہ؟ اکھ مال دولت، بیٚیہِ عہدٕ منصب وغیرہ۔ تِہُنٛد انجام۔ قرآنِ پاک فرماوان، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ، ییٚمۍ سُنٛد نامۂ اعمال کتھ اتھس منٛز آو دِنہٕ؟ اللہ تعالیٰ بچٲیِن اَسہِ تِمو منٛز۔ یہِ کھوورِس اتھس منٛز نامۂ اعمال میلُن، یہِ چھا کامیٲبی ہٕنٛز علامت کِنہٕ ناکٲمی؟ دَپان، یُتھُے یہِ پنُن نامۂ اعمال رٹہِ، یہِ کرِ فوراً ترٛٮ۪ن چیٖزن ہُنٛد تمنا۔ یہِ چھُ قرآن، یہِ چھُنہٕ قصہٕ کہانی کینٛہہ۔ دَپان، یُتھُے نامۂ اعمال رٹہِ، گۄڈٕنیُک تمنا کیٛاہ کرِ؟ قرآنِ پاکن فرمو، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ۔ یہِ گۄڈٕنیُک تمنا، کاش کہِ مےٚ گٔژھ نہٕ یہِ نامۂ اعمال دِنَے یُن۔ ہُمۍ سُنٛد کیٛاہ اوس؟ یُتھُے تٔمۍ نامۂ اعمال روٚٹ، یہِ چھُ أکسٕے أکسٕے ہاوان، ؤلِو وٕچھِو۔ اور ییٚمۍ ییٚلہِ نامۂ اعمال روٚٹ، یہِ کرِ گۄڈٕنیُک تمنا، يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ، کاش کہِ میون یہِ نامۂ اعمال اور میانہِ زندگی ہٕنٛز فایل گٔژھ نہٕ مےٚ دِنَے یِنۍ۔ گۄڈٕنیُک تمنا، یہِ چھُ قرآن۔ دوٚیِم تمنا، وَلَمْ أَدْرِ مَا حِسَابِيَهْ، کاش کہِ مےٚ گٔژھ نہٕ پننہِ حسابٕچ پتہٕے آسٕنۍ۔ اور ترٛیٚیِم تمنا، یہِ چھُ قرآن ونان، يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ، اے کاش کہِ سُہ اکہِ ساتہٕ دُنیاہس منٛز موت آیا، تہِ تٔمی آسہِ ہے سورُے معاملہٕ نِمٹومُت، مےٚ گوٚژھ نہٕ دُبارٕ آسُن زِندٕ گژھُن۔ اَمہِ پتہٕ کرِ دۄن چیٖزن پٮ۪ٹھ افسوس۔ اور تِم زٕ چیٖز کٕم آسن، یتھ پٮ۪ٹھ أمۍ پنٕنۍ سٲرٕے زندگی ختم کٔر؟ دۄن چیٖزن پٮ۪ٹھ، اکھ مال دولت، بیٚیہِ عزت، شہرت، منصب۔ چنانچہ گۄڈٕنیتھ کرِ مال کِس بارس منٛز اظہارِ افسوس۔ کیٛاہ وَنہِ؟ ما اغنیٰ عنی مالیہ، افسوس، میون مال اور میٲنۍ کمٲے لٔج نہٕ مےٚ بکار کینٛہہ، مۄکلیو مال۔ وۄنۍ کیٛاہ بچاو؟ عہدٕ، منصب، ڈگری، تتھ متعلق کیٛاہ وَنہِ؟ ہلک عنی سلطانیہ، میون سُہ عہدٕ، میون سُہ منصب، میٲنۍ سۄ ڈگری تہِ مۄکلے۔ امہِ پتہٕ آسہِ فرشتن حکم، خذوہ، پکڑ لو، فغلوہ، طوق پہنا دو، ثم الجحیم صلوہ، جہنم رسید کر دو۔ اگر اسہِ کانٛہہ تہِ پرٛژھِ پننِس بارس منٛز اور پننِس اہل و عیال کِس بارس منٛز، چھُوا تُہۍ گۄڈٕنیُک یُس فاما من اوتیَ کتابہ بیمینہ پسند کران کِنہٕ بشمالہ؟ کیٛاہ کرو أسۍ؟ سون جواب کیٛاہ آسہِ؟ بیمینہ۔ مگر اکھ گوٚو تمنا کرُن، تمنا ہیٚکہِ پرٛٮ۪تھ کانٛہہ۔ اگر غٲر ایمان وول تہِ سمجھاوُن جنت تہٕ جہنم، پتہٕ دپس، وَن ژٕ کیٛاہ چھُکھ یژھان؟ سُہ تہِ کیٛاہ وَنہِ؟ سُہ تہِ وَنہِ جنت۔ مگر تَمہِ سۭتۍ ما میلہِ؟ اس لیے صرف تمناو سۭتۍ میلہِ نہٕ کینٛہہ۔ اتھ چھُ گۄڈٕنیُک چیٖز ارادٕ۔ قرآن فرماو، ومن اراد الآخرۃ، ییٚمۍ ارادٕ کوٚر ٲخرتُک۔ امہِ برونٛٹھ فرمو، من کان یرید العاجلہ، ییٚمۍ ارادٕ کوٚر دُنیاہُک۔ یعنی أمۍ بنوو پننہِ زندگی ہُنٛد مقصد دُنیا۔ مےٚ گوٚژھ زیادٕ سے زیادٕ مال و دولت میلُن، ڈگری میلنہِ، عہدٕ میلُن، منصب میلُن، شہرت میلٕنۍ۔ من کان یرید العاجلۃ عجلنا لہ منہا ما نشاء۔ اللہ تعالیٰ ونان، أسۍ دِموس امہِ دُنیا منٛز یہِ کینٛژھا أسۍ یژھو۔ یعنی ییٚمۍ یہِ ژھونٛڈ کہِ مےٚ گوٚژھ میون اور میانہِ اہل و عیالُک کیٛاہ گوٚژھ بنُن؟ دُنیا۔ اللہ تعالیٰ فرمان، نؤتہ منہا ما نشاء۔ امہِ منٛز دِموس أسۍ کینٛژھا۔ لیکن پتہٕ ٲخرس منٛز کیٛاہ گژھِ؟ دوٚپُن، ثم جعلنا لہ جہنم۔ ہُتہِ آسہِ أمِس خٲطرٕ جہنم۔ یصلاہا مذموما مدحورا۔ یا جہنمس منٛز یہِ ذلیل و خوار گٔژھِتھ دٲخل گژھِ۔ اور اتھ برعکس، ومن اراد الآخرۃ، ییٚمۍ کمیُک ارادٕ کوٚر؟ ٲخرت۔ أمۍ کوٚر طے کہِ میون تہٕ میانہِ اہل عیالُک کیٛاہ گژھِ بنُن؟ ٲخرت۔ چاہے مےٚ دُنیاہس منٛز غُربتٕچ زندگی پیٚیہِ گُزارٕنۍ، جھونپڑی منٛز پیٚیہِ زندگی گُزارٕنۍ، کُنہِ تہِ حالس منٛز، مگر میون تہٕ میانہِ اہل عیالُک کیٛاہ گوٚژھ بنُن؟ ٲخرت۔ تو گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ ارادٕ۔ اکھ گوٚو تمنا اور بیٛاکھ کیٛاہ گوٚو؟ ارادٕ۔ سون موسوٗم بچہِ چھُ آسان 30 وُہُر۔ أسۍ چھِ ارادٕ کران، میون بچہِ گژھِ کینٛہہ نتہٕ کینٛہہ بنُن۔ أسۍ چھِ پنُن ارادٕ ہاوان۔ ییٚلہِ صُبحٲے أسۍ بچہِ گۄڈٕنِکۍ دۄہ تُلون، سکوٗل سوزون، یہِ گژھِ ہا خوشی خوشی کِنہٕ ودان ودان؟ آز چھِ راتھ لۄکٕٹ، چھےٚ نا؟ بڑٮ۪ن چھےٚ نِندٕر پوٗرٕ گژھان کینٛہہ۔ اگر پگاہ یہِ اعلان گوٚو کہِ سکوٗلُک یُس وقت، سُہ گوٚو 7 بجہِ پٮ۪ٹھ سٹارٹ یا 6 بجہِ پٮ۪ٹھٕے سٹارٹ۔ ییٚلہِ 6 بجہِ سٹارٹ گوٚو، 6 بجہِ چھُ أمِس سکوٗل واتُن، 6 بجے برونٛٹھ برونٛٹھ، 6 بجہِ لگہِ کلاس۔ اَسہِ کٔژِ بجہِ چھُ تُلُن؟ ہاں؟ 5 بجہِ، 4:30۔ تۄہہِ چھا باسان یُس یہِ تُہُنٛد یہِ نوا کدل چھُ، اَتہِ کانٛہہ گرٕ آسہِ، یِمن بچہِ آسہِ، تِم کیٛاہ آسن نہٕ 5 بجہِ ؤتھمٕتۍ؟ سٲری آسن ؤتھمٕتۍ۔ کالہٕ ییٚمہِ ساتہٕ بچن، واریاہ بچن چھِ نَیہِ ؤری پرٛٮ۪تھ ؤری نوٚو ایڈمِشن گژھان، 1 مارٕچ مثلاً، کالہٕ ٲس یہِ والدہ کوٗشِش کران کہِ میون یہِ بچہِ گوٚژھ 9 بجن تام شۄنٛگُن۔ توے ٲس نہٕ بڑٮ۪ن بچن اتھ کمرس منٛز نِوان اژنہٕ کینٛہہ، بچہِ گوٚژھ نہٕ ہُشار گژھُن۔ اتھ ٲسۍ زٕ أمِس آسان مقصد، اکھ أمِس، یہِ چھُ موسوٗم بچہِ، أمِس چھِ آرامٕچ ضروٗرت۔ بڑٮ۪ن چھا زیادٕ نیٚنٛدرِ ہٕنٛز ضروٗرت کِنہٕ لۄکٹٮ۪ن؟ لۄکٹٮ۪ن۔ دوٚیِم، أمِس ٲس فِکر آسان، اگر یہِ گٲنٛٹہٕ کھنٛڈ علاوَے شۄنٛگہِ، بہٕ کَرٕ گَرِچہِ 10 کامہِ۔ مگر وۄنۍ گوٚو أمِس بَچَس ایڈمِشن۔ کالہٕ ٲس یہِ والدہ تمنا کران اور کوٗشِش کران، میون بچہٕ گوٚژھ 9 پٮ۪ٹھ 10 تام شۄنٛگِتھ روزُن۔ آز یُتھُے سکوٗل کھُلیو، أمِس چھُ 8 بجہِ سکوٗل واتُن۔ یہِ والدہ چھِ أمِس بچس زبردستی کٔژِ بجہِ تُلان؟ 7 بجہِ۔ یہِ بچہٕ چھُنہٕ وۄتھنہٕ خٲطرٕ تیار کینٛہہ، مگر ہُمۍ چھُ ارادٕ کوٚرمُت۔ یہِ چھُنہٕ بچہٕ سٕنٛدِس ودنس رِونس سنان، یہِ چھُ أمِس زبردستی تُلان، اتھٕ بُتھ چھلان اور پانہٕ گژھان سٹاپس پٮ۪ٹھ۔ اتہِ زبردستی گاڑِ منٛز، ہُہ چھُ آسان امی امی کران، مگر موج چھَنہٕ أمِس سنان، اتھ ووٚنُکھ ارادٕ۔ تہٕ اللہ تعالیٰ کیٛاہ، ومن اراد الآخرۃ، ییٚمۍ ٲخرتُک ارادٕ کوٚر، کینٛہہ تہِ ؤنِن، میون تہٕ میانہِ اہل و عیالُک کیٛاہ گژھِ بنُن؟ ٲخرت۔ اور ارادٕ کرنہٕ پتہٕ دوٚیِم چیٖز کیٛاہ فرموو؟ وسعیٰ لہا سعیہا۔ ٲخرت بناونہٕ خٲطرٕ یُس کوٗشِش پزِ کرٕنۍ، یہِ چھُ یہِ کوٗشِش کران۔ اور کوٗشِش چھُنہٕ کانٛہہ تیُتھ چیٖزا کہِ اِنسان دَپہِ، بہٕ کرٕ ہا کوٗشِش، مگر بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ یاد گژھِ تھاوُن، مروجہ تعلیٖم خٲطرٕ چھُ واریاہ تِتھۍ حالات آسان کہِ باب صٲب چھُ وَنان، بہٕ چھُس یَژھان بہٕ پَرناوہا نہٕ پَنُن بَچہٕ تھٔز تعلیٖم، مگر بہٕ ہٮ۪کہٕ نہٕ پَرنٲیِتھ۔ بہٕ چھُس یَژھان میون بَچہٕ گوٚژھ کُنہِ جان معیٲری سکوٗلَس منٛز پَرُن، مگر بہٕ ہٮ۪کہٕ نہٕ فیٖس ادا کٔرِتھ۔ واریاہ چھِ یِتھۍ والدین، مگر کانٛہہ دُنیاہَس منٛز بَسَن وول چھُنہٕ سُہ یُس یہِ وَنہِ، بہٕ چھُس یَژھان میون ٲخرت گژھِ بَنُن، مگر مےٚ اندر چھُنہٕ استطاعت۔ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ تِکیٛازِ ٲخرت بناونہٕ خٲطرٕ چھُیی نہٕ رۄبن کانٛہہ تِژھ کٲم تھٲومٕژ یُس بنٛدٕ کُنہِ کامہِ مُتعلق وَنہِ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ۔ مثلاً، ٲخرتٕچ بُنیاد اور ٲخرتُک ایڈمِشن سمجھاونہٕ خٲطرٕ چھُس بہٕ عرض کران، سُہ کیٛاہ چھُ؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیہُک پرٛٮ۪تھ کانٛہہ اِنسان ہیٚکیٛاہ پٔرِتھ کِنہٕ نہ؟ کِنہٕ کٲنٛسہِ چھِ کانٛہہ رُکاوٹ؟ سکوٗلس منٛز اگر تُہۍ 10 وُہُر، 12 وُہُر بچہٕ نیُن، یہِ چھُ بالکل ان پڑھ، أمِس دِیِو ایڈمِشن کُنہِ جان معیٲری سکوٗلس منٛز، رٹنسا؟ ما رٹنس۔ لیکن ٲخرتُک ایڈمِشن، جنتُک ایڈمِشن چھُ خۄدا صٲبن تیوٗتاہ آسان تھوٚومُت، اگر 80 وُہُر کٲفِر یہِ یژھِ، بہٕ تہِ رٹہٕ ہا ٲخرت خٲطرٕ ایڈمِشن، أمِس چھا رُکاوٹ؟ اگر أمۍ کلمہٕ صدقِ دِل سان پوٚر اور أمِس اوس ارادٕ بہٕ پکہٕ وۄنۍ دیٖنس پٮ۪ٹھ، مگر اکھ نماز تہِ میٖجِس نہٕ، کلمہٕ پوٚرُن، اَمہِ پتہٕ یُس نماز یِنہٕ واجیٚنۍ ٲس، اَمہِ برونٛٹھٕے موٗد، یہِ کوٚت گژھِ؟ جنتس۔ تہٕ ٲخرت بناونہٕ خٲطرٕ چھُ گۄڈے ایٖمان، چھُ الحمدللہ اَسہِ رۄبن عطا کوٚرمُت۔ دوٚیِم چیٖز چھُ مثلاً نماز۔ چھا کانٛہہ یُس وَنہِ، بہٕ ہٮ۪کہٕ نہٕ نماز پٔرِتھ؟ ما ہیٚکہِ کانٛہہ، سٲری ہٮ۪کَن پٔرِتھ۔ ہاں، عیٖژ ہن چھُ کانٛہہ بٮ۪مار آسہِ، سُہ دَپہِ، بہٕ ہٮ۪کہٕ نہٕ کھڑا روٗزِتھ، تٔمِس کیٛاہ وَنو؟ بِہِتھ پَر۔ بیٛاکھ چھُ تیوٗتاہ بٮ۪مار، سُہ چھُ دَپان، بہٕ ہٮ۪کہٕ نہٕ بِہِتھ تہِ پٔرِتھ، تٔمِس چھُ پٮ۪وان پرٛٮ۪تھ ساتہٕ لیٖٹِتھ روزُن۔ أمِس کیٛاہ دَپو؟ یِتھَے کٔنۍ پَر۔ اَکھ نفر چھُ دَپان، چوٗنٛکہِ وضوٗ چھُ فرض، مگر بہٕ ہٮ۪کہٕ نہٕ وضوٗ کٔرِتھ، أمِس کیٛاہ دَپو؟ تیمم کر۔ چوٗنٛکہِ نماز ہیٚکہِ پرٛٮ۪تھ کانٛہہ پٔرِتھ، تَوَے چھِ رۄبَن نماز تھٲومٕژ سارنٕے پٮ۪ٹھ۔ وۄنۍ چھُ اِسلامُک دوٚیِم رُکُن، مثلاً زکوٰۃ، یہِ ما ہیٚکہِ پرٛٮ۪تھ کانٛہہ دِتھ؟ ما ہیٚکہِ۔ تَوَے تھوٚو نہٕ زکوٰۃ ہُنٛد حُکُم رۄبَن سارنٕے پٮ۪ٹھ، تِمَن پٮ۪ٹھ تھوٚوُن یِم زکوٰۃ ہٮ۪کَن دِتھ، اور یِم نہٕ زکوٰۃ ہٮ۪کَن دِتھ، تِمَن پٮ۪ٹھ تھوٚو نہٕ زکوٰۃ ہُنٛد حُکُم۔ تِمَن دوٚپُن، تُہۍ گٔژھِو زکوٰۃ ورٲیی جنتَس، بلکہِ باقٕے لوٗکھ دِن زکوٰۃ، تُہۍ کھیٚیِو زکوٰۃ، اور زکوٰۃ کھٮ۪نہٕ پتہٕ تہِ کوٚت گٔژھِو؟ جنتس۔ یِتھَے کٔنۍ روزُک، حجُک معاملہٕ چھُ۔ وسعیٰ لہا سعیہا۔ بسم اللہ۔ ٲخرت خٲطرٕ یُس کوٗشِش چھُ، یہِ چھُ سُہ کوٗشِش کران۔ مثلاً پانٛژھ وقت نماز، رمضانُک روزٕ، مالدارن خٲطرٕ زکوٰۃ، گُنجایش والٮ۪ن خٲطرٕ حج، قرآنٕچ تلاوت، خۄدایَس زارٕ پار کرُن، رۄب سُنٛد ذِکر، کٲنٛسہِ غریٖبَس کُنہِ ساتہٕ پننہِ حیثیت مطابق مدد کرُن، یتیٖمس کالس پٮ۪ٹھ اتھٕ تھاوُن، ہمسایہِ سۭتۍ رُت سلوٗک کرُن، مٲلِس ماجہِ ہٕنٛز اطاعت فرمانبردٲری، بچن ہٕنٛز رٕژ تربیت وغیرہ وغیرہ۔ یِم سارے کامہِ ہیٚکیٛاہ پرٛٮ۪تھ کانٛہہ کٔرِتھ کِنہٕ نہ؟ اور دوٚیِم گوٚو گُناہو نِش بچُن۔ ہیٚکیٛاہ پرٛٮ۪تھ کانٛہہ بٔچِتھ کِنہٕ نہ؟ تِکیٛازِ یہِ چھُ ضٲبطہٕ، ییٚلہِ رۄب کُنہِ چیٖزُک حُکُم دی، اَمیُک مطلب گوٚو، یہِ ہیٚکہِ یہِ بنٛدٕ یہِ کٲم کٔرِتھ۔ اگر نہٕ ہیٚکہِ ہے کٔرِتھ، تیٚلہِ دی نہٕ حُکُم رۄب، تِکیٛازِ قرآن چھُ فرمان، "لا یکلف اللہ نفسا الا وسعہا"۔ خۄداے پاک چھُنہٕ کٲنٛسہِ أمۍ سٕنٛدِ طاقتہٕ کھۄتہٕ زیادٕ مُکلف بناوان۔ توے مالدار بنووُن زکوٰۃ مُکلف، غریٖب بنووُن نہٕ۔ مالدار بنووُن حجُک مُکلف، غریٖب نہٕ کینٛہہ۔ یِتھے کٔنۍ یِمو کامہِ نِش خۄدایَن منع کوٚر، "وذروا ظاہر الاثم وباطنہ"، ظٲہری گُناہ تہِ ترٛٲیِو، بٲطنی گُناہ تہِ ترٛٲیِو۔ اَمیُک مطلب چھُ یہِ کہِ پرٛٮ۪تھ کانٛہہ اِنسان ہیٚکہِ ظٲہری گُناہ تہِ ترٛٲیِتھ تہٕ بٲطنی گُناہ تہِ ترٛٲیِتھ۔ ہاں، بشر چھُ، أمِس ہیٚکہِ اَمہِ باوجوٗد کُنہِ ساتہٕ کانٛہہ سہو خطا گٔژھِتھ۔ خۄدایَن تھوٚو توبُک دروازٕ یَلہٕ۔ کۭتِس کالس؟ ییٖتِس کالس آفتاب مشرق بجائے مغرب۔ اور بیٚیہِ کۭتِس کالس؟ ییٖتِس کالس یہِ اِنسان توبہٕ ہیٚکہِ کٔرِتھ۔ تہٕ "ومن اراد الآخرۃ وسعی لہا سعیہا"، ییٚمۍ ٲخرتُک اِرادٕ کوٚر اور ٲخرتٕچ یُس کوٗشِش شوٗبہِ، یوٗتاہ یہِ ہیٚکہِ کٔرِتھ، یہِ چھُ سُہ کوٗشِش کران۔ "وہو مؤمن"، بشرطے کہِ کیٛاہ آسہِ؟ ایمان وول۔ اللہ تعالیٰ فرماو، "فاولئک کان سعیہم مشکورا"، یِہٕنٛز کوٗشِش کیٛاہ یی کرنہٕ؟ کرنہٕ۔ تہٕ مےٚ کَرے آیتِ کریمہ تلاوت، "یا ایھا الذین آمنوا اتقوا اللہ"، اے ایمان والے خۄدایس کھوژِو، "ولتنظر نفس ما"، پرٛٮ۪تھ کانٛہہ سَنہِ کَتھ، "ما قدمت لغد"، پگاہ خٲطرٕ کیٛاہ چھُ۔ أتھۍ کَریو مےٚ عرض کہِ رۄبَس برونٛٹھ کَنہِ چھُ کَتھ حساب دیُن؟ اکھ زندگی فیما افنا، اور دوٚیِم زندگی ہُنٛد ساروی منٛز قۭمتی حصہٕ کُس چھُ؟ جوٲنی۔ جوٲنی متعلق چھُ مستقل سوال۔ "وعن شبابہ فیما ابلیٰ"، جوٲنی متعلق آسہِ یہِ سوال خۄدایَس برونٛٹھ کَنہِ کَتہِ مۄکلٲوِتھ؟ اور اَسہِ نِش چھُ ساروی منٛز زیادٕ کم اہمیتُک حامل بظٲہر زندگی۔ اکھ مثال کَرٕ عرض، اکھ نفر درٛاو صُبحٲے گرِ، أمۍ تھوٚو رۄپیَس 3000 چندس بٔٹوَس، أمِس اوس کینٛہہ ہیوٚن۔ شامَس آو یہِ، صُبحٲے درٛاو سُلی، اسلام آباد اوس گژھان مثلاً، شامَس آو، أمۍ کھول بٔٹوٕ، اَتہِ چھِ رۄپیَس 500 رۄپیہِ بقایا۔ کٔژو منٛز؟ 3000 منٛز۔ یہِ چھُ اَتھ حساب کران۔ مےٚ ٲسۍ 3000 صُبحٲے تھٲومٕتۍ، مےٚ کیٛاہ کیٛاہ ہیوٚت؟ حساب کران، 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 أمِس آو 2200 حساب۔ 2200 آیہِ أمِس یاد، 500 چھِس بٔٹوَس منٛز، کٔژ گٔے؟ ہاں؟ 27۔ اَتہِ کٔژ بچے؟ أمِس چھُنہٕ یہِ یاد یِوان، یہِ چھُ بار بار، بار بار، مگر یاد چھُس نہٕ یِوان کینٛہہ۔ بہرحال، یہِ گوٚو بِچور مایوس، أمۍ ترٛٲو لَر۔ مگر أمِس چھُنہٕ جلدی نیٚنٛدٕر یِوان، تِکیٛازِ 300 گٔے تہٕ گٔے کوٚت؟ گٲنٛٹہٕ گوٚو سونٛچان تہٕ پیٚیہِ نیٚنٛدٕر۔ صُبحٲے یُتھُے یہِ ووٚتھ، أمِس چھُ فوراً کوکُن گژھان ذہن، یِم 300 گٔے تہٕ گٔے کوٚت؟ حالانکہِ اگر أمِس 300 رۄپیہِ رٲومٕتۍ تہِ ٲسۍ، اتھ رٲومٕتۍ چھُنہٕ حساب کینٛہہ۔ أمِس چھُ پَرُن انا للہ و انا الیہ، اتھ تہِ میلٮ۪س اجر۔ مگر یہِ چھُ یِمن 300 سنان بار بار۔ ترٛےٚ ژور دۄہ روٗدۍ أمِس بار بار یِم 300 یاد یِوان۔ مگر یہِ خۄداے سُنٛد بنٛدٕ درٛاو صُبحٲے 8 بجہِ، شامَس آو 8 بجہِ واپس۔ یِم کٔژ گھنٹہٕ گٔے؟ 12 گھنٹہٕ۔ یِمن 12 گھنٹن چھُنہٕ سنان کینٛہہ۔ اَمیُک مطلب گوٚو 300 چھِ اہمیت، مگر زندگی چھِنہٕ اہمیت کینٛہہ۔ تِکیٛازِ زندگی کتھ چھُ ناو؟ یِمے دۄہٕکۍ 12 گھنٹہٕ تہٕ رٲژ ہٕنٛدۍ 12 گھنٹہٕ۔ یِموٕے سۭتۍ بنہِ ہفتہٕ، ژورو ہفتو سۭتۍ بنہِ رٮ۪تھ، 12 رٮ۪تو سۭتۍ بنہِ ؤری۔ یِموٕے ؤری سۭتۍ گژھِ أمۍ سٕنٛز زندگی مُکمل، مگر اتھ پننہِ زندگی چھُنہٕ سنان کینٛہہ۔ وعن شبابہ فیما ابلیٰ، جوٲنی متعلق کتہِ مۄکلٲوٕکھ؟ اور زٕ سوال آسن مالس متعلق۔ گۄڈٕنیُک سوال کیٛاہ آسہِ؟ من این اکتسبہ؟ وَن سا، کمووُتھ ہے کپٲرۍ کپٲرۍ کمووُتھ؟ کیٛازِ کمووُتھ؟ یہِ چھُنہٕ سوال کینٛہہ۔ تِکیٛازِ کماونُک چھُ اجازت۔ لیکن من أین اکتسبہ، کپٲرۍ کمووُتھ؟ حلال، حرام، جٲیز، ناجٲیزُک خیال تھوٚوتھا کِنہٕ نہ؟ اور دوٚیِم سوال، فیما انفقہ، خرچووُتھ کپٲرۍ؟ تِکیٛازِ مومن بندٕ نہ چھُ کماونس منٛز آزاد، نہ چھُ خرچاو۔ زندگی ہٕنٛدِس کُنہِ شعبس منٛز چھُنہٕ مُسلمان آزاد کینٛہہ۔ أمِس یُس اصل آزٲدی میلہِ، سُہ کر میلہِ؟ مرنہٕ پتہٕ۔ توے چھُ ٹوٹھ پیغمبر علیہ السلام ارشاد فرماوان، الدنیا سجن المؤمن و جنت الکافر۔ مومنس خٲطرٕ چھُ دُنیا جیل خان۔ جیل خانُک مطلب کیٛاہ گوٚو؟ اتہِ چھُنہٕ انسان آزاد آسان، اتہِ چھُ پابند۔ توے چھُ مُسلمان وٕچھنس منٛز چھُنہٕ آزاد۔ أچھ دِژ رۄبن وٕچھنہٕ خٲطرٕ، مگر وٕچھنس منٛز یہِ خۄش گژھِ تہِ وٕچھِ تہِ چھُنہٕ کینٛہہ۔ أمِس چھُ کُنہِ جایہِ پنٕنۍ أچھ جُکاوٕنۍ۔ زبان چھُ رۄبن کَمہِ خٲطرٕ دِژمٕژ؟ بولنہٕ خٲطرٕ، مگر بالکل آزٲدی نہٕ یہِ خۄش گژھِ تہِ بولہِ، بلکہِ قرآنِ پاک چھُ فرمان، ما یلفظ من قول الا لدیہ رقیب عتید۔ ییٚلہِ تہِ زیٚوِ کانٛہہ لفظا چھُ کڑان، اتہِ چھُ فوراً فرشتہٕ کیٛاہ آسان؟ تیار۔ اتھٕ کھۄر دِتۍ خۄدا صٲبن کَمہِ خٲطرٕ؟ کامیو خٲطرٕ۔ مگر آزاد یہِ خۄش گژھِ تہِ کرِ۔ توے چھُ ییٚتہِ قرآنِ پاکس منٛز، ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ کن، أچھ اور دل، اتھ منٛز چھُ خۄدا صٲب پگاہ جواب دیُن۔ أچھن ہُنٛد استعمال کِتھ کٔنۍ کوٚرُتھ، کنن ہُنٛد استعمال کِتھ کٔنۍ کوٚرُتھ، یِتھے کٔنۍ اتھ، کھۄر، دل، دماغ وغیرہ وغیرہ۔ اور ٲخری چیٖز، ماذا عمل فیما علم، یہِ کیٛاہ سا زانان اوسُکھ، تتھ مطابق کیٛاہ کٔرٕتھ عمل۔ تہٕ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، خۄدایس کھوژِو۔ ولتنظر نفس ما قدمت لغد، پرٛٮ۪تھ کانٛہہ انسان سنہِ مےٚ کیٛاہ سوز پگاہ خٲطرٕ۔ امہِ پتہٕ بیٚیہِ ونان، واتقوا اللہ، خۄدایس کھوژِو، ان اللہ خبیر بما تعملون، اور ییٚمہِ یقیٖن سان گُزٲرِو زندگی، تُہۍ یہِ کیٛاہ سا کران چھِو، خۄدایس چھُ سٲرٕے خبر۔ اور خۄدایس خبر آسنہٕ سۭتۍ سۭتۍ یِم کرامن کاتبیٖن، یِم چھِ فایلہٕ بناوان۔ اور کرامن کاتبیٖن علاوٕ ییٚتٮ۪تھ تہِ أسۍ کانٛہہ عمل کرو، رٕژ کرو یا خدا نخواستہ بُرٕ عمل کرو، یتھ سرزمینس پٮ۪ٹھ، یتھ جایہِ پٮ۪ٹھ عمل کٔر، سُہ جاے تہِ دی پگاہ۔ چھُنہ قرآن ونان، یومئذ تحدث اخبارہا، ییٚمہِ دۄہ زٔمیٖن پگاہ خبر بیان کرِ۔ یہِ مسجد پاک، یِم خۄش نصیٖب 15-20 حضرات مسجد پاکس منٛز صبح حٲضِر آسان، یہِ مسجد پاک دی پگاہ میدانِ محشرس منٛز گوٲہی۔ اور گریُک سُہ سینما ہال، چھُنہ گرس منٛز سینما ہال بنیومُت؟ اگر زٕے ترٛے کمرٕ تہِ آسن، اکھ آسہِ ضروٗری سینما ہال۔ یتھ گرس منٛز ٹی وی آسہِ اور ہُپٲرۍ آسہِ انٹرنیٹ کنیکشن، شاید آسہِ نہٕ برٛونٛہِم سینما ہال تِتھۍ آسان، یہِ سینما ہال دی گوٲہی۔ اور امہِ کھۄتہٕ بیٛاکھ بوٚڑ گواہ چھِ جسمٕچ ژم، چھِنہ ژم، یہِ ژم تہِ دی گوٲہی۔ قرآنِ پاکن فرمو، وقالوا لجلودہم، یِمن خلاف یہِ ژم گوٲہی دی، یِمن خلاف اتھٕ گوٲہی دِن، یِمن خلاف کھۄر گوٲہی دِن، یِم کرن پننٮ۪ن اعضان اور اتھ پننہِ ژمہِ سوال۔ وقالوا لجلودہم لم شہدتم علینا، تُہۍ کِتھ کٔنۍ چھِو اسہِ خلاف آز گوٲہی دِوان؟ تِکیازِ دُنیاہس منٛز ٲس ژم ما ٲس بولٲنی، اتھٕ ما اوس بولٲنی، کھۄر ما ٲسۍ بولٲنی، مگر یِم بولن۔ اور یہِ یس خلاف بولن، یہِ ونہِ، لم شہدتم علینا، تُہۍ کیٛازِ چھِو مےٚ خلاف گوٲہی دِوان؟ دُنیاہس منٛز نَے بولٲنی ٲسِو۔ اورٕ ونہِ یہِ ژم، اورٕ ونن اتھٕ، اورٕ ونن کھۄر، انطقنا اللہ الذی انطق کل شیء۔ اسہِ دِژ گویٲیی تٔمۍ ذاتِ پاکن، ییٚمۍ پرٛٮ۪تھ چیٖزس کیٛاہ دِژ؟ یہِ زبان چھِ، اتھ کٔمۍ دِژ گوٲہی، گویٲیی؟ رۄبن۔ ییٚمۍ رۄبن دُنیاہس منٛز زیٚوِ گویٲیی دی، یہِ دی پگاہ اتھن تہِ گویٲیی۔ سُے خۄدایہِ پاک دی پگاہ یتھ ژمہِ تہِ گوٲہی، یہِ ژم تہِ بنہِ پگاہ گواہ۔ اس لیے بزرگو اور دوستو، پننِس پانس تہِ سنو، اہل و عیالس تہِ سنو۔ ٹھیٖک چھُ، دُنیاہس منٛز مروجہ تعلیٖم چھِ وقتٕچ ضروٗرت، پٔرِن بچہِ، محنتہٕ سان پزِ پرُن۔ پننہِ خٲطرٕ، اہل و عیال خٲطرٕ، ضروٗرت مند خٲطرٕ تجارت کرو، جٲیز ملازمت کرو، بیٚیہِ کانٛہہ پیشہٕ کرو اختیار، اجازت چھُ۔ پننہِ ضروٗرت خٲطرٕ بقدرِ ضروٗرت مکان بناوو، اجازت چھُ۔ پننہِ حیثیت مطابق لباس لاگو، اجازت چھُ۔ مگر یہِ اجازت چھُ تیٚلہِ، ییٚلہِ یِم ضروٗریات سمجھِتھ پوٗرٕ کرو۔ لیکن اگر یِم چیٖز أسۍ زندگی ہُنٛد مقصد بنٲیِتھ کٔرۍ، تجارت کٔر یہِ زٲنِتھ کہِ میانہِ زندگی ہُنٛد مقصد چھُ، ملازمت چھُ مقصد زٲنِتھ کران، تیٚلہِ چھُ یہِ خسارہ۔ یِم چھِ ضروٗریات، ایمان چھُ مقصدِ زندگی، نماز چھُ مقصد، روزٕ چھُ مقصد، تلاوت چھُ مقصد، ذکر اللہ چھُ مقصد، امر بالمعروف مقصد، نہی عن المنکر مقصد، مٲلِس ماجہِ ہٕنٛز خدمت مقصد، لۄکٹٮ۪ن سۭتۍ شفقت مقصد، ہمسایَس سۭتۍ رُت سلوٗک مقصد، انسٲنیتس بکار لگُن مقصد۔ اگر انسانس کُنہِ ساتہٕ مقصد حٲصِل کرنہٕ خٲطرٕ ضروٗرتٕچ قۄربٲنی پیٚیہِ دِنۍ، یہِ چھُ عقلہِ ہُنٛد تہِ تقاضہٕ، شریعت تقاضہٕ، کہِ پنُن مقصد حٲصِل کرنہٕ خٲطرٕ انسان چھُ کُنہِ ساتہٕ ضروٗرتٕچ قۄربٲنی دِوان۔ لیکن ضروٗرت حٲصِل کرنہٕ خٲطرٕ اگر کانٛہہ انسان مقصدٕچ قۄربٲنی چھُ دِوان، سُہ چھُ بدتریٖن خسارس منٛز۔ اللہ تعالیٰ بچٲیِن مےٚ تہِ خسارٕ نِش، تۄہہِ تہِ خسارٕ نِش۔ یہِ کینٛژھا ونناو، اتھ منٛز کانٛہہ سہو خطا گوٚو، اللہ تعالیٰ کٔرِن معاف۔ اور خۄدا سٕنٛدِ یژھنہٕ تہِ یُس کانٛہہ رٕژ کتھ اور فٲیدٕچ کتھ وننہٕ آیہِ، اللہ تعالیٰ دِیِن ونن وٲلِس تہِ عمل کرنُک توفیق۔